تۄہہِ چھُو حدیث مبارک بوٗزمُت، مشہوٗر حدیث چھُ کہِ فرموو رسول اکرم صلی اللہ علیہ وسلم، فرموو، "اغتنم خمسا قبل خمس۔" تَتھ منٛز چھُ اکھ اہم چیٖز اکھ، "شبابک قبل ہرمک۔" یُس ہسا جوٲنی چھِ، یہِ سمجھ ژٕ غنیٖمت کمہِ برونٛٹھ؟ بُجر یِنہٕ برونٛٹھ۔ ساروی کھۄتہٕ بہتریٖن مرحلہٕ یُس چھُ آسان اِنسانَس زِندگی اندر، سُہ چھُ آسان جوٲنی ہُنٛد مرحلہٕ۔ تَوَے ییٚمہِ ساتہٕ أکِس اِنسانَس بُجر چھُ یِوان، تَمہِ ساتہٕ چھُ أمِس پٮ۪وان یاد کہِ جوٲنی ہٕنٛز اہمیت کیٛاہ چھُ۔ اکھ مشہوٗر شاعر چھُ عربس اندر، اکھ مشہوٗر شعر، اکھ شاعر ونان، ییٚلہِ سُہ بُجرس اندر ووت، پتہٕ کوٚر تٔمۍ اکھ اظہار خیال کہِ بُجر یُس چھُ آسان، یہِ کوٗتاہ ساروی کھۄتہٕ زیادٕ کٹھن وقت چھُ آسان، مُشکِل وقت چھُ آسان۔ سُہ چھُ اکھ مشہوٗر شعر ونان، "الا لیت الشباب یعود یوما فاخبرہ بما فعل المشیب۔" کاش اگر جوٲنی اکہِ دۄہ واپس یِیہِ، بہٕ وَنہٕ تٔمِس کہِ مےٚ سۭتۍ کیٛاہ چھُ معاملہٕ کران بُجر۔ یعنی بُجرس منٛز ییٚلہِ ووت سُہ، سُہ چھُ وَنان، دَپان، کاش اگر جوٲنی واپس یِیہِ ہا، مگر جوٲنی یی نہٕ واپس۔ فرموو رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، "لکل داء دواء الا الہرم۔" ہر کُنہِ بٮ۪مارِ چھُ دوا، ہر کُنہِ دٲدِس چھُ دوا، مگر سوائے بُجر۔ کانٛہہ اِنسان چھُنہٕ دُنیاہَس منٛز پسنٛد کران کہِ سُہ گژھِ بُڈٕ گژھُن، تٔمِس گژھِ یہِ وقت یُن۔ بلکہِ تُہۍ وٕچھِو، اگر کٲنٛسہِ اِنسانَس وَنو، سُہ چھُ واریاہ زیادٕ بُزرگ گوٚمُت، بُجرس ووتمُت، تٔمِس چھُ گژھان یہِ ناگوار۔ مگر فرمان رسول اکرم صلی اللہ علیہ وسلم، "شیبتنی ہود و اخواتہا۔" یعنی مےٚ ہسا دیُت بُجر کٔمۍ؟ سورہ ہودن تہٕ بیٚیہِ تَمہِ قٕسمٕکۍ یِم سورٕ چھِ، تَمہِ سۭتۍ آو مےٚ بُجر۔ وننُک مقصد چھُ یہِ کہِ ساروی کھۄتہٕ اہم مرحلہٕ یُس چھُ آسان، سُہ چھُ آسان جوٲنی ہُنٛد مرحلہٕ۔ اور جوٲنی برونٛٹھ چھُ اکھ مرحلہٕ آسان، تَتھ چھِ وَنان عربیَس منٛز مرحلۃ الفتیہ، یعنی نوجوٲنی ہُنٛد اکھ دور اکھ۔ تَتھٕے مُتعلِق چھِ یِم آیات یِم مےٚ یَتھ درسَس اندر، آغازَس اندر تلاوت کٔرۍ تۄہہِ برونٛٹھ کَنہِ۔ اللہ تعالیٰ چھُ فرماوان اصحابِ کہفن مُتعلِق۔ اصحابِ کہف یِم أکِس گۄپھِ منٛز ٲسۍ، یِمو پناہ نی تَتھ جایہِ، تِمو بچوو پنُن ایمان۔ مگر یِم کٕم ٲسۍ؟ یِم ٲسۍ نہٕ بُزرگ کینٛہہ، یِم ٲسۍ نہٕ زیادٕ عمر رسیدہ، بلکہِ یِم ٲسۍ نوجوان۔ اللہ تعالیٰ فرماوان، "اذ اوى الفتية الى الكهف"، ییٚلہِ یِم اَتھ غارس منٛز وٲتۍ أکِس گۄپھِ منٛز، "فقالوا ربنا آتنا من لدنك رحمة"، یِمو کوٚر اَتہِ بیٚیہِ دُعا۔ عقل چھُ وَنان کہِ ییٚلہِ اِنسانَس تَتھ جایہِ واتہِ ییٚتہِ أمِس پناہ میلیو، پَتہٕ چھُنہٕ ضوٚرَتھ اِنسانَس پٮ۪وان زیادٕ یِمَن چیٖزَن ہٕنٛز۔ مگر اصحابِ کہف ییٚلہِ یِم بچے، تَمہِ وقتُک یُس ظٲلِم بادشاہ اوس، یُس شرکَس تہٕ کُفرَس پٮ۪ٹھ یِمَن مجبوٗر اوس کران، یا تَمہِ وقتہٕ کٮ۪ن لوٗکَن، ییٚلہِ یِم تَتہِ درٛاے، یِم وٲتۍ تَتھ گۄپھِ اندر، تَتہِ کوٚر یِمو دُعا، "ربنا آتنا من لدنك رحمة"، اَسہِ کر سا ژٕ رحمت عطا، یعنی اَسہِ کر ژٕ پردٕ، أسۍ گژھو نہٕ بیٚیہِ لگٕنۍ یِمن ظٲلمن نِش کینٛہہ۔ "وهيئ لنا من أمرنا رشدا"، اَسہِ ہاو بہتریٖن وَتھ، ہاو بہتریٖن رُشد، ہاو اَسہِ ژٕ۔ یعنی أکِس اِنسانَس چھِ ہدایت یافتہ گژھنہٕ پتہٕ تہِ ضوٚرَتھ کہِ یہِ منٛگہِ، یہِ کَرِ دُعا کثرت سان، تاکہِ ییٚمہِ دُنیا نیرِ یہِ کَتھ پٮ۪ٹھ؟ اَتھٕے دیٖنَس سۭتۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله رب العالمين، الإله الواحد الحق المبين، الباطن في القلوب حتى اطمأنت بوحدانيته الضمائر، الظاهر للعقول حتى استنارت بألوهيته البصائر، فأشهد أن لا إله إلا الله، لا إله إلا هو، شهادة الرائي بعين اليقين، والمصغي لفصيحة ألسنة البراهين، وأشهد أن محمدا عبده ورسوله الأمين، سيد الأولين والآخرين وقدوة العابدين، صلى الله عليه وعلى آله وصحبه أجمعين، وسلم تسليما كثيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم انفعنا بما علمتنا وعلمنا بما ينفعنا وزدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. أما بعد، فإن الله تبارك وتعالى يقول في كلامه الحكيم بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إذ أوى الفتية إلى الكهف فقالوا ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا. فضربنا على آذانهم في الكهف سنين عددا ثم بعثناهم لنعلم أي الحزبين أحصى لما لبثوا أمدا. نحن نقص عليك نبأهم بالحق إنهم فتية آمنوا بربهم وزدناهم هدى. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. اللہ تعالیٰ سُنٛد چھُ واریاہ زیادٕ احسان اَسہِ پٮ۪ٹھ، ییٚمۍ رب العالمیٖنَن اَسہِ پنٛنِس گَرَس اَندَر سَمنُک توفیٖق دیُت۔ أکِس تَتھ عظیٖم مجلِس اَندَر، یَتھ مجلِس منٛز خاص فرشتہٕ چھِ گژھان حٲضِر۔ اللہ تعالیٰ ہَس کَرو دُعا أسۍ، اللہ تعالیٰ تھٲیِن یہِ مجلِس پنٛنِس دربارَس منٛز قبوٗل۔ بہرحال، واریاہ دروس بوٗزِو تۄہہِ شام پٮ۪ٹھ وٕنیُک تامَتھ، رات پٮ۪ٹھ۔ اللہ تعالیٰ ہَس کَرو أسۍ دُعا، اللہ تعالیٰ کٔرِن تِمن درس دِنہٕ والٮ۪ن تہِ تہٕ تۄہہِ بوزن والٮ۪ن تہِ یہِ عمل پننِس دربارس اندر قبوٗل، اور اَمی برکت کٔرِن اللہ تعالیٰ سانٮ۪ن گۄناہن مغفرت، بالخصوٗص یتھ مجلس اندر یِمن والدین یِم دُنیا چھِ درٛامٕتۍ، اللہ تعالیٰ ہس کرو دُعا، اللہ تعالیٰ کٔرِن تِمن مغفور مرحوٗم۔ اور یِمو مجالسو منٛز چھُ اکھ اہم مجلس یِوان ماننہٕ، سُہ گٔے مجلس العلم۔ اکھ گٔے عام مجلس، دیٖنی مجلس، بیٛاکھ گٔے خاص مجلس۔ اور یہِ چھُنہٕ عام مجلس کینٛہہ، بلکہِ یہِ چھُ اکھ علمی مجلس۔ اور یہِ اَمہِ مجلس ہُنٛد یِمو سَنٛز کوٚر، اَمہِ خٲطرٕ یِمو تہِ تگ دو کٔر، محنت تہٕ مشقت کٔر، یِم تہِ افراد آسن، اللہ تعالیٰ ہس کرو دُعا، اللہ تعالیٰ دِیِن تِمن بہتریٖن بدلہٕ۔ اللہ تعالیٰ کٔرِن تِہنٛدٮ۪ن والدینن تہِ پننِس تتھ رحمتس اُمیدوار، یُس رحمت اللہ تعالیٰ ہن خاص کٔرمٕژ چھِ مومنن خٲطرٕ۔ زیادٕ وقت چھُنہٕ مےٚ، نہ چھُ تۄہہِ زیادٕ وقت، تِکیازِ تُہۍ چھِو واریاہ زیادٕ تھٔکمٕتۍ رات پٮ۪ٹھ، تۄہہِ چھِ واریاہ زیادٕ تھکاوٹ، مےٚ تہِ چھِ۔ مگر ییٚمہِ ؤرٕک شاپُک چھُ یہِ ٲخری درس، یا اَمہِ پتہٕ چھُ بیٚیہِ اکھ درس، یُس زَن کہِ ضلعی صدر یِم چھِ اَسہِ محترم مُکرم محمد شعبان کُبار صٲب، تہٕ اللہ تعالیٰ دِیِن یِمن تہِ جزائے خیر۔ تہٕ بہرحال، یِہُنٛد بیان چھُ آسان واریاہ زیادٕ فصیح، بلیغ تہٕ مُدلل۔ اللہ تعالیٰ ہس کرو دُعا، اللہ تعالیٰ یِم تہِ اَسہِ ذِمہٕ دار چھِ جمعیتس، چاہے صدر دفترس پٮ۪ٹھ چھِ یا ضلعی طور یا تحصیل کِس سطحس پٮ۪ٹھ یا حلقہ جاتن منٛز یِم تہِ صدوٗر چھِ، اللہ تعالیٰ کٔرِن سارنٕے جزائے خیر عطا۔ اور یتھ موقعس پٮ۪ٹھ تھاوکھ أسۍ پنٕنۍ اسلاف تہِ یاد، یِمو اَسہِ تام یہِ منہج سلف واتنوو اور تَمہِ خٲطرٕ کٔر تِمو واریاہ زیادٕ محنت تہٕ مشقت۔ اللہ تعالیٰ کٔرِن تِمن اسلافن جنت الفردوس عطا۔ چوٗنٛکہِ یُس مےٚ موضوع چھُ آمُت دِنہٕ، تَتھ چھُ ناو نوجوانوں کی علمی زندگی اور داعیانہ کردار۔ تۄہہِ چھُو حدیث مبارک بوٗزمُت، مشہوٗر حدیث چھُ کہِ فرموو رسول اکرم صلی اللہ علیہ وسلم، فرموو، "اغتنم خمسا قبل خمس"۔ تَتھ منٛز چھُ اکھ اہم چیٖز اکھ، "شبابک قبل ہرمک"۔ یُس ہسا جوٲنی چھِ، یہِ سمجھ ژٕ غنیٖمت کَمہِ برونٛٹھ؟ بُجر یِنہٕ برونٛٹھ۔ ساروی کھۄتہٕ بہتریٖن مرحلہٕ یُس چھُ آسان اِنسانَس زندگی اندر، سُہ چھُ آسان جوٲنی ہُنٛد مرحلہٕ۔ تَوَے ییٚمہِ ساتہٕ أکِس اِنسانَس بُجر چھُ یِوان، تَمہِ ساتہٕ چھُ أمِس پٮ۪وان یاد کہِ جوٲنی ہٕنٛز اہمیت کیٛاہ چھُ۔ اکھ مشہوٗر شاعر چھُ عربس اندر، اکھ مشہوٗر شعر، اکھ شاعر ونان، ییٚلہِ سُہ بُجرس اندر ووت، پتہٕ کوٚر تٔمۍ اکھ اظہارِ خیال کہِ بُجر یُس چھُ آسان، یہِ کوٗتاہ ساروی کھۄتہٕ زیادٕ کٹھن وقت چھُ آسان، مُشکِل وقت چھُ آسان۔ سُہ چھُ اکھ مشہوٗر شعر ونان، "ألا ليت الشباب يعود يوما فأخبره بما فعل المشيب۔" کاش اگر جوٲنی اکہِ دۄہ واپس یِیہِ، بہٕ وَنہٕ تٔمِس کہِ مےٚ سۭتۍ کیٛاہ چھُ معاملہٕ کران بُجر۔ یعنی بُجرس منٛز ییٚلہِ ووت سُہ، سُہ چھُ وَنان، دَپان، کاش اگر جوٲنی واپس یِیہِ ہا، مگر جوٲنی یی نہٕ واپس۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، "لكل داء دواء إلا الهرم۔" ہر کُنہِ بٮ۪مارِ چھُ دوا، ہر کُنہِ دٲدِس چھُ دوا، مگر سوائے بُجر۔ کانٛہہ اِنسان چھُنہٕ دُنیاہَس منٛز پسنٛد کران کہِ سُہ گژھِ بُڈٕ گژھُن، تٔمِس گژھِ یہِ وقت یُن۔ بلکہِ تُہۍ وٕچھِو، اگر کٲنٛسہِ اِنسانَس وَنو، ژٕ چھُکھ واریاہ زیادٕ بُزرگ گوٚمُت، بُجرس ووتمُت، تٔمِس چھُ گژھان یہِ ناگوار۔ مگر فرمان رسول اکرم صلی اللہ علیہ وسلم، "شيبتني هود وأخواتها۔" یعنی مےٚ ہسا دیُت بُجر کٔمۍ؟ سورہ ہودن تہٕ بیٚیہِ تَمہِ قٕسمٕکۍ یِم سورٕ چھِ، تَمہِ سۭتۍ آو مےٚ بُجر۔ وَننُک مقصد چھُ مےٚ کہِ ساروی کھۄتہٕ اہم مرحلہٕ یُس چھُ آسان، سُہ چھُ آسان جوٲنی ہُنٛد مرحلہٕ۔ اور جوٲنی برونٛٹھ چھُ اکھ مرحلہٕ آسان، تَتھ چھِ وَنان عربیَس منٛز مرحلۃ الفتیہ، یعنی نوجوٲنی ہُنٛد اکھ دور اکھ۔ تَتھٕے مُتعلِق چھِ یِم آیات یِم مےٚ یَتھ درسَس اندر، آغازَس اندر تلاوت کٔرِتھ تۄہہِ برونٛٹھ کَنہِ۔ اللہ تعالیٰ چھُ فرماوان اصحابِ کہفن مُتعلِق۔ اصحابِ کہف یِم أکِس گۄپھِ منٛز ٲسۍ، یِمو پناہ نی تَتھ جایہِ، تِمو بچوو پنُن ایمان۔ مگر یِم کٕم ٲسۍ؟ یِم ٲسۍ نہٕ بُزرگ کینٛہہ، یِم ٲسۍ نہٕ زیادٕ عمر رسیدہ، بلکہِ یِم ٲسۍ نوجوان۔ اللہ تعالیٰ فرماوان، "إذ أوى الفتية إلى الكهف"، ییٚلہِ یِم اَتھ غارس منٛز وٲتۍ، أکِس گۄپھِ منٛز، "فقالوا ربنا آتنا من لدنك رحمة"، یِمو کوٚر اَتہِ بیٚیہِ دُعا۔ عقل چھُ وَنان کہِ ییٚلہِ اِنسانَس تَتھ جایہِ واتہِ، ییٚتہِ أمِس پناہ میلیو، پَتہٕ چھُنہٕ ضوٚرَتھ اِنسانَس پٮ۪وان زیادٕ یِمَن چیٖزَن ہٕنٛز۔ مگر اصحابِ کہف ییٚلہِ یِم بچے، تَمہِ وقتُک یُس ظٲلِم بادشاہ اوس، یُس شرکَس تہٕ کُفرَس پٮ۪ٹھ یِمَن مجبوٗر اوس کران، یا تَمہِ وقتہٕ کٮ۪ن لوٗکَن، ییٚلہِ یِم تَتہِ درٛاے، یِم وٲتۍ تَتھ گۄپھِ اندر، تَتہِ کوٚر یِمو دُعا، "ربنا آتنا من لدنك رحمة"، اَسہِ کر سا ژٕ رحمت عطا، یعنی اَسہِ کر ژٕ پردٕ، أسۍ گژھو نہٕ بیٚیہِ لگٕنۍ یِمن ظٲلمن نِش کینٛہہ۔ "وهيئ لنا من أمرنا رشدا"، اَسہِ ہاو بہتریٖن وَتھ، ہاو بہتریٖن رُشد، ہاو اَسہِ ژٕ۔ یعنی أکِس اِنسانَس چھِ ہدایت یافتہ گژھنہٕ پتہٕ تہِ ضوٚرَتھ کہِ یہِ منٛگہِ، یہِ کَرِ دُعا کثرت سان، تاکہِ ییٚمہِ دُنیا نیرِ یہِ کَتھ پٮ۪ٹھ؟ اَتھٕے دیٖنَس پٮ۪ٹھ۔ تُہۍ چھا بوزان میٲنۍ کَتھ کِنہٕ نہ؟ یہِ چھُنہٕ وقت نِندرِ ہُنٛد کینٛہہ، تِکیٛازِ ساروی کھۄتہٕ اہم وقت چھُ یِوان فجرِ پتہٕ ماننہٕ۔ اور مُسلمانن ییٚلہِ کانٛہہ کامیٲبی یا ٲس آسان کَرٕنۍ، تِم ٲسۍ کَران یَتھٕے ٹایمَس زیادٕ حٲصِل۔ بہرحال، اَتھ اندر چھُ اللہ تعالیٰ فرماوان، "نحن نقص عليك نبأهم بالحق"، أسۍ کرو تۄہہِ بیان یِہٕنٛز، یِمن مُتعلِق وَنو أسۍ تۄہہِ یِہٕنٛز خبر، مگر بالحق، یہِ چھِ کیٛاہ؟ صحیح۔ یہِ چھِنہٕ داستان کینٛہہ۔ گوٚو، أکِس نوجوانس مُتعلِق یا کٲنٛسہِ تہِ مُتعلِق، مُسلمان چھِ زیادٕ بوزان داستان۔ اکثر بیشتر وٕچھِو تُہۍ کہِ اللہ تعالیٰ ہن کیٛازِ ووٚن، "نحن نقص عليك نبأهم بالحق"؟ نعوذ باللہ، قرآنس منٛز چھا کانٛہہ غیر حق کتھ، ناحق؟ دراصل چھُ اللہ تعالیٰ پاوان اسہِ یاد کہِ داستانن منٛز کن مہ ٲسِو تُہۍ گژھان، یِم من گھڑت کہانی چھِ آسان، اتھ چھُ زیادٕ مزٕ یِوان بوزنس۔ مگر حقیقت چھِ یہِ کہِ یُس نوجوان آسہِ، جوان آسہِ، تٔمِس پزن نہٕ من گھڑت قصہٕ کہانی بوزنہٕ کینٛہہ۔ یہِ چھُ توے اَسہِ آیہ کریم وَنان۔ تہٕ چوٗنٛکہِ یَتھ چھُ بہرحال واریاہ طویل تشریح، مےٚ چھُنہٕ اَتھ کُن گژھُن کینٛہہ۔ "نحن نقص عليك نبأهم بالحق إنهم فتية آمنوا بربهم وزدناهم هدى"۔ یِم ٲسۍ نوجوانن ہٕنٛز اکھ جماعت اکھ، یِمو اوس اوٚنمُت ایمان اللہ تعالیٰ ہَس پٮ۪ٹھ، مگر اَسہِ کوٚر یِمن ایمانس اندر ہُرٮ۪ر۔ گوٚو، اَمیُک مطلب گوٚو، ایمان چھُ کم تہِ گژھان، یہِ چھُ بڑان تہِ۔ کینٛہہ جماعت چھِ وَنان کہِ ایٖمان چھُ برابر روزان، مگر حقیٖقت چھِ یہِ کہِ ایٖمان چھُ گژھان کُنہِ ساتہٕ کم، کُنہِ ساتہٕ زیادٕ۔ وزدناهم هدى وربطنا على قلوبهم۔ اَسہِ تھٲے یِم استقامتس پٮ۪ٹھ، یِہُنٛد دِل تھوٚو اَسہِ مضبوٗط۔ دراصل ییٚمہِ ساتہٕ تَمہِ وقتُک اکھ دور، یَتھ دورس منٛز یِم ٲسۍ زندگی گُزاران، یِم نوجوان، تَمہِ وقتہٕ ٲسۍ لوٗکھ ٲسۍ کران کٲم، تِم ٲسۍ ؤریَس منٛز اکھ دۄہ کران مُقرر، تَتھ دۄہَس پٮ۪ٹھ ٲسۍ تِم کران نذر و نیاز۔ کٕمن خٲطرٕ؟ بُتن خٲطرٕ۔ کیٛاہ ٲسۍ کران؟ نذر و نیاز ٲسۍ کران أکِس خاص دۄہَس پٮ۪ٹھ۔ کٕمن خٲطرٕ؟ بُتن خٲطرٕ۔ ییٚلہِ یِم جوان تَتہِ وٲتۍ، یِمن باسیو، یہِ چھُنہٕ صحیح کینٛہہ۔ ساروی کھۄتہٕ زیادٕ عظیٖم نعمت یُس اَسہِ پٮ۪ٹھ اللہ تعالیٰ ہن چھِ کٔرمٕژ عطا، سُہ گوٚو نعمت التوحید۔ یِم ٲسۍ نہٕ اِکوَٹَے، یِم چھِ تقریٖباً قرآنَس منٛز چھُ آمُت، یِم ٲسۍ ستھ، أچھِ گوٚژھ یِمن ہوٗن۔ آیت کیٛاہ چھِ حافظ صٲب؟ وَيَقُولُونَ سَبْعَةٌ وَثَامِنُهُمْ كَلْبُهُمْ۔ سورہ کہف گژھِ سارنٕے یاد آسُن۔ سورہ کہف گژھِ آسُن سارنٕے یاد۔ کم از کم گژھن آسُن شروع 10 آیتہٕ یاد ہر أکِس مُسلمانس۔ من حفظ 10 آيات من سورة الكهف عصم من فتنة المسيح الدجال۔ یُس 10 آیتہٕ کرِ یاد سورہ کہفٕچ شروعس منٛز، یِم الحمد لله الذي أنزل على عبده الكتاب، 10 آیتہٕ یُس یاد کرِ، پتہٕ آسہِ ورد کران، سُہ بچہِ کمہِ نِش؟ دجال کہِ فتنہٕ نِش۔ تِکیٛازِ بعض رِوایتن منٛز چھُ اِشارٕ میلان، اللہ تعالیٰ بچٲیِن، کہِ دجال کرِ، یہِ تُلہِ قبرن منٛز، قبرستانس منٛز کینٛژن لُکن، یہِ کرِ تِمن زِندٕ۔ اور پتہٕ ونہِ تِمن کہِ انا ربک، بہٕ چھُس تُہُنٛد رب۔ اللہ تعالیٰ بچٲیِن اَسہِ فتنة المسیح الدجال نِش۔ بہرحال، بہٕ کیٛاہ چھُس وَنان؟ یِم ٲسۍ ستھ، أچھِ اوس کیٛاہ؟ ہوٗن۔ وٕچھِو، بہٕ وَنو تۄہہِ، یُس توحیٖد چھُ آسان، اگر کانٛہہ مُسلمان وَنہِ کٲنٛسہِ، أسۍ کَرو اتفاق، دُنیاہَس منٛز چھِ مُسلمانَن وٕنکیٚس ضوٚرَتھ اتحاد و اتفاقٕچ واریاہ زیادٕ۔ مگر مبدئی چیٖز چھِ آسان کینٛہہ بُنیٲدی چیٖز، تَتھ منٛز چھُ بُنیٲدی چیٖز، سُہ گوٚو توحیٖد۔ یِم ستھ نفر گٔے، یِمو کوٚر اتحاد کہِ أسۍ نیرو، أسۍ ترٛاوو یہِ علاقہٕ۔ اور یِم ٲسۍ أمیٖر، یِم ٲسۍ نہٕ غریٖب کینٛہہ۔ بعض اوقات چھُ ذہنَس منٛز یِوان اِنسانَس کہِ وَلہٕ سا، مےٚ چھُنہٕ گَرِ تیوٗت، مطلب، مےٚ چھِنہٕ خوشی، مےٚ چھِنہٕ باقٕے یِم چیٖز، زِندگی ہٕنٛدۍ یِم وسایل، لہذا بہٕ نیرٕ تہٕ بہٕ کَرٕ پَنُن پان قۄربان۔ یہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ باسان سہل۔ مگر عجیٖب المیہ چھُ یہِ کہِ اَکھ اِنسان چھُ آسان مجبوٗر تہِ، مگر تَمہِ پَتہٕ تہِ چھُنہٕ سُہ قۄربٲنی دِنہٕ خٲطرٕ تیار۔ یہِ چھُ مرنَس تیار آسان، مگر اللہ تعالیٰ سٕنٛدِ خٲطرٕ مَرِ نہٕ یہِ۔ یہِ چھُ المیہ دُنیاہَس منٛز وٕنکیٚس یِوان ماننہٕ، اور یہِ چھِ علامتِ قیامت، قیامتٕچ اَکھ نِشٲنی اَکھ۔ یِم ٲسۍ نہٕ کمزور کینٛہہ، بلکہِ یِم ٲسۍ رئیسن ہٕنٛدۍ بچہٕ، أمیٖرن ہٕنٛدۍ بچہٕ ٲسۍ یِم وقتہٕ، اور یِم ذمہٕ دار ٲسۍ، تِہنٛدی بچہٕ ٲسۍ یِم۔ اگر وٕنکیٚس آسہِ کانٛہہ ذمہٕ دار، مانو أسۍ کانٛہہ بوٚڑ ذمہٕ دار قومُک، تٔمۍ سُنٛد بچہٕ اگر نیرِ غارن گۄپھن منٛز، تِمن بالن منٛز کرِ عبادت، اگر تٔمِس پان ایٖمان آسہِ بچاوُن، یہِ باسہِ اَسہِ عجیٖب و غریٖب چیٖز۔ تِکیٛازِ أمیٖر لُکھ چھِنہٕ یژھان آرام ترٛاوُن، مگر اللہ تعالیٰ وَنان، یِم ٲسۍ نوجوان اَکھ جماعت اَکھ، اور تَتھ ایجہِ منٛز ٲسۍ یِم، یُس ساروی کھۄتہٕ اہم چھُ یِوان ماننہٕ۔ تَمہِ ساتہٕ چھُنہٕ اِنسانَس یِوان بوزنہٕ، یہِ چھُ آسان بَڑٕ دِلیر اَمہِ ساتہٕ۔ مگر تُہۍ وٕچھِو، أمیٖر آسنہٕ باوجوٗد اور خۄشحال آسنہٕ باوجوٗد، نوجوان آسنہٕ باوجوٗد ترٛوو یِمو پَنُن علاقہٕ صرف کَمہِ خٲطرٕ؟ توحیٖد بچاونہٕ خٲطرٕ۔ ییٚلہِ یِمن باسیو کہِ اکھ مٲلہٕ چھُ لگان ؤریَس منٛز اور اَتہِ ٲسۍ سٲری گژھان جمع۔ بعض رِوایتن منٛز چھُ آمُت، یہِ اوس روٗمُک بادشاہ، تَمہِ وقتہٕ ٲسۍ یِم لوٗکھ۔ یِمن جوانن ہُنٛد چھُنہٕ زیادٕ تذکرٕ کینٛہہ، نہ چھُ پتہ یِمن ہُنٛد ناو، اور نہ چھُ پتہٕ علاقہٕ، نہ چھُ رنٛگ، اور نہ چھُ تٔمِس پیغمبر سُنٛد ذِکر، ییٚمِس پیغمبرس تحت یِم زندگی بسر ٲسۍ کران۔ بہرحال، یِم ستھ جوان درٛاے، نوجوان، یِم کِتھ پٲٹھۍ گٔے اِکوَٹَے جمع؟ چھا کٲنٛسہِ پتہ؟ مےٚ ہیٚکیٛاہ تۄہہِ منٛز کانٛہہ ؤنِتھ کہِ یِم ستھ نوجوان کِتھ پٲٹھۍ گٔے جمع؟ یِمن اوس پانہٕ ؤنۍ تعارُف۔ یِمن ستن نوجوانن کیٛاہ اوس نہٕ پانہٕ ؤنۍ کانٛہہ اتصالٕے؟ آز برونٛٹھ 20 ؤری اوسا اتصالٕے یِتھ پٲٹھۍ؟ 20، 25 ؤری ما اوس موبایل؟ ایوا۔ یِم بادشاہن یِم لاسٹس بُلٲوِتھ، مگر اَمہِ برونٛٹھ بنیو اکھ۔ یِم ٲسۍ توحیٖدس پٮ۪ٹھ۔ میون سوال چھُ کہِ یِم کیٛازِ گٔے جمع؟ کِتھ پٲٹھۍ گٔے اِکوَٹَے یِم جمع؟ ستھ نفر۔ آ، احسن۔ وٕچھ، کُلِس تل تہِ گٔے یِم پتہٕ۔ دراصل مےٚ چھُنہٕ یہِ وَنُن کینٛہہ، مےٚ چھُ وَنُن بدل چیٖز۔ جزاکم اللہ خیر۔ یِم گٔے أکِس کُلِس تل شُغل کرنہٕ، تَتے گٔے یِم پتہٕ اِکوَٹہٕ جمع۔ مگر یِم کٔمۍ چیٖزن کٔرۍ جمع اصلی؟ توحیٖدن۔ أسۍ چھِنہ دَپان أسۍ گژھو جسمٲنی طور گژھن اِکوَٹَے، ہُتہِ گژھِ گژھُن، یہِ تہِ گژھُن، یہِ چھُنہٕ ضروٗری۔ ساروی کھۄتہٕ اہم اتفاق کمیُک چھُ؟ اتحاد کمیُک؟ نظریہ۔ نظریہ گژھِ آسُن صحیح۔ اگر نظریہ آسہِ نہٕ متفق، تۄہہِ تہٕ مےٚ آسہِ نہٕ، مطلب، فکر برابر، تیٚلہِ گژھو نہٕ اِکوَٹَے جمع۔ جسمٲنی طور آسو أسۍ، مگر اَسہِ آسہِ دِل کیٛاہ؟ الگ الگ۔ یِم ستھ نوجوان کٔرۍ جمع کٔمۍ؟ توحیٖدن۔ اور اگر آز کانٛہہ مُسلمان یژھِ، مُسلمان یژھن أسۍ گژھو ہسا اِکوَٹ گژھٕنۍ، مُتحد گژھٕنۍ، تیٚلہِ چھُ ساروی کھۄتہٕ اہم چیٖز کہِ اَسہِ چھُ کرُن درست توحیٖد۔ اور روئے زٔمیٖنَس پٮ۪ٹھ یُس اختلاف گوٚو، سُہ کَمہِ وجہ سۭتۍ گوٚو؟ ییٚلہِ لوٗکو توحیٖد ترٛوو۔ گوٚو، ییٚمہِ ساتہٕ دُنیاہَس منٛز زیادٕ شرک کرن وٲلۍ آسن، تیٚلہِ چھُ نامُمکِن اتحاد گژھُن۔ حضرت ابن عباس رضی اللہ تعالیٰ عنہ فرماوان کہ کان بین آدم و نوح 10 قرون۔ حضرت آدم اور حضرت نوح علیہ الصلوۃ والسلام درمیان کۭتۍ زمانہٕ ٲسۍ؟ 10۔ کلہم علی الاسلام، صحیح روایت۔ اکھ روایت چھِ کلہم علی دین واحد، پتہٕ چھِ ونان کلہم علی الکفر، مگر یہِ چھِ روایت کمزور۔ صحیح روایت چھِ کلہم علی دین واحد وہو الاسلام، یِم ٲسۍ اسلامس پٮ۪ٹھ سٲری۔ مگر شرک کر گوٚو روئے زٔمیٖنس پٮ۪ٹھ؟ شرک کر گوٚو؟ کہ ییٚلہِ روئے زٔمیٖنس پٮ۪ٹھ لوٗکو توحیٖد ترٛوو۔ عفواً، اختلاف کر گوٚو دُنیاہس منٛز قٲیِم؟ ییٚلہِ دُنیاہس اندر لوٗکو لوگ کرُن شرک۔ توے چھُ، مےٚ چھُ تۄہہِ لیوٚکھمُت یتھ منٛز کہ دُنیاہس اندر یُس انسٲنی بشریتس منٛز کر گوٚو اختلاف، لما حصل الشرک فی القوم الذین بعث الیہم نوح علیہ الصلوۃ والسلام۔ یتھ قومس کُن نوح علیہ الصلوۃ والسلام آیہِ مبعوث کرنہٕ، تمے پٮ۪ٹھ گوٚو دُنیاہس اندر شرک قٲیِم اور اتہِ پٮ۪ٹھ گوٚو اختلاف۔ نتہٕ ٲسۍ لوٗکھ برابر متحد۔ مگر شرکُک وجہ کیٛاہ بنیو؟ شرکُک وجہ بنیو یہِ کہ صحیح بخاری اندر چھِ روایت، حضرت ابن عباس رضی اللہ تعالیٰ عنہ کران بیان، ییٚلہِ تِمو تفسیٖر کوٚر، لا تذرن ودا ولا سواعا ولا یغوث و یعوق و نسرا۔ امہِ کِس شرحس منٛز چھِ ونان ابن عباس رضی اللہ تعالیٰ عنہما، هذه اسماء رجال صالحین من قوم نوح، یِم ٲسۍ نیکوکار لُکھ۔ کم؟ ود، سواع، بیٚیہِ یعوث، یعوق، نسر۔ یِم ٲسۍ نیکوکار لُکھ، اولیاء اللہ۔ یِم ٲسۍ تَمہِ وقتٕکۍ ولی۔ دَپان، فلما ہلکوا، ییٚلہِ یِم گُزرے، ہلکوا مطلب گوٚو اصلی منٛز ہلاک ییٚلہِ گٔے، یعنی یِم گُزرے، یِم درٛاے دُنیا۔ اوحی الشیطان الی قومہم، شیطانن ووٚن یِمن اکھ مشورٕ اکھ۔ تھوڑا تھٲیزیو مےٚ کُن توجہ، بہٕ وَنہٕ مےٚ کیٛاہ چھُ وَنُن۔ نوجوانوں کی علمی زندگی۔ نوجوان کیٛازِ چھُ گُمراہ گژھان؟ تَتھ چھُ وجہ یہِ کہِ آسان، تٔمِس چھُنہٕ پتہ آسان کینٛہہ، تَوَے چھُ یہِ وجہ چھُ یِہوٚے۔ دَپان، فلما ہلکوا اوحی الشیطان الی قومہم، ییٚلہِ یِم گُزرے، یِم کم گُزرے؟ یِم نیکوکار انسان ٲسۍ، یِم بُزرگ ٲسۍ، یِم درٛاے یِم دُنیا۔ شیطان ووٚن تِہنٛدٮ۪ن تِمن پٔتمٮ۪ن، یِم تَمہِ پتہٕ روٗدۍ، تِمن اکھ مشورٕ اکھ۔ مشورٕ کیٛاہ اوس؟ ان انصبوا الی مجالسہم التی کانوا یجلسون انصابا۔ تُہۍ بنٲیِو یِمن مجسمہٕ، یِمن بنٲیِو تُہۍ شکلہٕ کمن؟ یِمن جاین یِم نیکوکار ٲسۍ بیٚہوان۔ نہ، یِم تُہۍ یِہنٛدۍ شکلہٕ بنٲیِو، پتہٕ تھٲیِو صرف تصور اکھ، یعنی محبتُک اکھ سُہ تصور روزِ تۄہہِ برقرار۔ دَپان، وسموہا باسمائہم، یِمن مجسمن یہِ شکل بنٲیِو، پتہٕ تھٲیِو الگ الگ یِمن ناو لیکھِتھ۔ ففعلوا، یِمو کوٚر یِہوٚے، مگر ونن وول کُس اوس یِمن؟ شیطان۔ ففعلوا، یِمو کوٚر یی، فلم تعبد، مگر اتھ زمانس منٛز یِمو لوٗکو کٔر نہٕ پوٗجا یِہٕنٛز، یِمو کوٚر نہٕ شرک کینٛہہ۔ شرک کٕمو کوٚر؟ حتی اذا ہلک اولئک، یِمو یِم مجسمہٕ بنٲے، شکلہٕ بنایہِ، یِمو کوٚر نہٕ شرک کینٛہہ۔ ییٚلہِ یِم ییٚمہِ دُنیا درٛاے، کم؟ زاہد صٲب، تُہۍ چھِو ییٚتی؟ زاہد صٲب۔ ییٚلہِ یِم ییٚمہِ دُنیا درٛاے، کم؟ یِمو یِمن بُزرگن ہٕنٛز شکلہٕ بنایہِ، پتہٕ تھٲیِکھ ناو لیکھِتھ۔ ییٚلہِ یِم درٛاے دُنیا، وتنسخ العلم، علم مۄکلیو، علم گوٚو ختم۔ یِنہٕ والٮ۪ن ما چھِ پتہ یِم شکلہٕ کیٛازِ چھِ آمژٕ بناونہٕ، یِم کیٛازِ آیہِ؟ تِمن ما چھِ یہِ علمٕے؟ دپان، عُبدت، پتہٕ آیہِ عبادت کرنہٕ، پوٗجا کرنہٕ یِہٕنٛزٕے۔ گوٚو شرک دُنیاہس اندر قٲیِم۔ اور فہؤلاء، علماء کرام چھِ ونان کہِ یِمو کوٚر اعتماد کتھ پٮ۪ٹھ؟ شاباش۔ فی تعظیم ہؤلاء الصالحین بہذه الطریقہ علی الدلیل الشیطانی۔ یِمو کوٚر شیطانس پیروی۔ تِکیٛازِ یہِ مشورٕ کٔمۍ دیُت؟ شیطانن۔ فکان محبتهم للصالحین تاویلا للمنهج الربانی الذي يضبط الحب بضوابط حتى لا يدخل الانسان فيما لا يحمد عقباه۔ لہذا یِمو کٔر اعتماد، یِمو بنوو دلیل شیطان سُنٛد مشورٕ، اور محبت یُس یِمو بُزرگن ہُنٛد اظہار کوٚر محبتُک، وجہ اوس یہِ کہِ یُس اللہ تعالیٰ ہن اَسہِ منہج اوس دیُتمُت کہِ محبت کِتھ پٲٹھۍ گژھِ کرُن، تَتھ کٔر یِمو مخالفت۔ کیٛازِ اللہ تعالیٰ سۭتۍ محبت کرنس چھُ الگ طریٖقہٕ، رسول اکرم صلی اللہ علیہ وسلم سۭتۍ محبت کرُن چھُ الگ، پننِس مٲلِس ماجہِ سۭتۍ، بیٚنہِ سۭتۍ محبت کرُن، اَتھ چھُ الگ۔ اکھ بچہٕ چھُ آسان، یہِ چھُ آسان، ییٚلہِ یہِ لۄکُٹ چھُ آسان، یہِ چھُ شۄنٛگان پننہِ ماجہِ نِش یا بیٚنہِ نِش۔ اَتھ چھُنہٕ کانٛہہ حرج، أکِس وقتس تام چھُ اجازت۔ مگر پتہٕ ییٚلہِ بوٚڑ چھُ گژھان، پتہٕ چھُ یہِ بیٚیہِ محبتُک اظہار کران، دپان، "بہٕ چھُس پننہِ ماجہِ نِش"، مگر اسلام چھُنہٕ، یا بیٚنہِ نِش، اسلام چھُنہٕ اجازت دِوان۔ تِکیٛازِ محبتس چھُ اکھ طریٖقہٕ اکھ، سُہ کر اظہار ژٕ، مگر امہِ طریٖقہٕ چھُنہٕ کرُن اظہار کینٛہہ۔ دپان، "ولذلك كان أول ما نزل من الوحي"، أکِس جوانس چھِ آسان جذبات۔ کیٛاہ چھُ آسان؟ أکِس جوانس چھِ آسان واریاہ زیادٕ جذبات۔ أمِس چھِ آسان واریاہ زیادٕ جوش، ولولہٕ کہِ بہٕ کرٕ اسلامس خدمت۔ مگر أمِس یُس یہِ محبت چھُ آسان اسلامُک، یہِ چھُ حقیٖقی محبت آسان، اَتھ چھُنہٕ کانٛہہ شک۔ مگر یہِ محبت چھُ اَسہِ لاگُن صحیح وَتہِ پٮ۪ٹھ۔ یہِ محبت کیٛاہ چھُ لاگُن اَسہِ؟ اَتھ چھُ استعمال کرُن صحیح۔ دَپان، "ولذلك أول ما نزل من الوحي هو الأمر بالعلم والقراءة"۔ ساروی کھۄتہٕ گۄڈٕنیُک چیٖز یُس وحی منٛز آو، یُس نازل آو کرنہٕ، گۄڈٕنیُک چیٖز حضرت رسول رحمت صلی اللہ علیہ وسلم پٮ۪ٹھ، سُہ کیٛاہ آو کرنہٕ؟ سُہ کیٛاہ آو کرنہٕ؟ "اقرأ باسم ربك الذي خلق"۔ گوٚو، یہِ چھُ اعلان، دَپان، "وهذه الآية إعلان بأن حياة المسلم ينبغي أن تبدأ بالعلم"۔ مُسلمان سٕنٛز زندگی کَمہِ سۭتۍ گژھِ شروٗع؟ علمہٕ سۭتۍ۔ توے فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمو، "من يرد الله به خيرا يفقهه في الدين"۔ اور اللہ تعالیٰ ہن فرمو، "يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات"۔ اور یُس نوجوان سٕنٛز زندگی چھِ آسان اور پتہٕ تٔمۍ سُنٛد سُہ داعیانہ کردار، یہِ چھُ یِوان ماننہٕ، "هما الركيزة الأساسية لصلاح المجتمع واستقامته"۔ یِمے چھِ یِوان ماننہٕ بُنیٲدی چیٖز۔ کانٛہہ معاشرٕ اگر یژھِ أسۍ گژھو، سون معاشرٕ گژھِ روزُن خوشگوار معاشرٕ، امن وول معاشرٕ، تیٚلہِ گژھن آسٕنۍ تَمِکۍ نوجوان کیٛاہ؟ تِمن گژھِ آسُن علم۔ فمرحلة الشباب هي مرحلة الفتوة واكتمال العقل وتوقد الذهن وتوجيه هذه الطاقات نحو تحصيل العلم ثم البلاغ الدعوي هو منهج قرآني ونبوي أصيل۔ قرآنُک منہج اور حدیثُک منہج کیٛاہ چھُ؟ سُہ چھُ یہِ کہِ یُس یِمن نوجوانن صلٲحیت چھِ آسان، اَمِچ کرو أسۍ صحیح کیٛاہ؟ یِمن کرو أسۍ صحیح رہنمٲیی۔ بہٕ وَنہٕ کینٛہہ نۄقطہٕ۔ الحياة العلمية للشباب۔ تۄہہِ نِش کیٛاہ چھُ لیکھِتھ؟ أولاً الحياة العلمية للشباب، التأسيس والبناء۔ دَپان اکھ نوجوان یُس چھُ آسان، یہِ کِتھ پٲٹھۍ بَنہِ، أمِس کِتھ پٲٹھۍ گژھِ علم حٲصِل، أمۍ سٕنٛز زندگی کِتھ پٲٹھۍ روزِ علمی زندگی۔ اَمہِ برونٛٹھ بہٕ کَرٕ یہِ ذِکِر۔ اکھ گوٚو کہِ اکھ نوجوان چھُ، یہِ چھُ علم حٲصِل کرنہٕ خٲطرٕ نیران، پتہٕ چھُ یہِ کُنہِ جایہِ درسگاہ، مدرس یا کُنہِ کالجس منٛز یا یونیورسٹی یا کُنہِ تہِ جایہِ چھُ علم حٲصِل کران کٲنٛسہِ اُستادس نِش۔ یہِ گوٚو اکھ مرحلہٕ، اکھ طریٖقہٕ۔ بیٛاکھ طریٖقہٕ گوٚو، أمِس چھُنہٕ موقعے علم حٲصِل کرنس۔ یہِ چھُ اکھ تاجر اکھ۔ اگر تۄہہِ وَنہٕ بہٕ سوال کہِ اَسہِ تام کِتھ پٲٹھۍ ووت دیٖن اسلام، خاص کر ہندوستانس، كيف وصل الإسلام إلى الهند یا إلى شبه القارة الهندية؟ تُجارو سۭتۍ۔ تِم ٲسیا عٲلِم؟ تِم ٲسۍ نہٕ عٲلمٕے۔ تِمو اوس نہٕ کُنہِ مدرسس منٛز پوٚرمُت۔ اس لیے زٕ چیٖز چھِ، اکھ گوٚو عٲلِم، بیٛاکھ گوٚو عام انسان۔ یُس ییٚتٮ۪س درس چھُ، مےٚ موضوع چھُ دِنہٕ آمُت، مےٚ چھُنہٕ پتہ تِمن کیٛاہ اوس مقصد۔ بہرحال، اللہ تعالیٰ دِیِن جزائے خیر تٔمِس، یِمو یہِ موضوع اختیار کوٚر میانہِ خٲطرٕ۔ نوجوانوں کی علمی زندگی اور داعیانہ کردار۔ نوجوان ہیٚکہِ ٲسِتھ زانن وول تہِ، اصل زانن وول، اور نوجوان ہیٚکہِ ٲسِتھ تھوڑا کم پہم زانن وول۔ یہِ چھُ دۄنوٕنی خٲطرٕ درس۔ بہٕ وَنو تۄہہِ اکھ مثال اکھ، تقریباً 10-15 ؤری برونٛٹھ اوسُس بہٕ ییٚتی کٔشیٖرِ اندر، مےٚ وُچھ أکِس دُکانس پٮ۪ٹھ اکھ جوان اکھ۔ یہِ اوس نوجوان، جوان، أمِس اوس ریش آمُت، مگر اوس أمِس واریاہ زیادٕ جذبات۔ یہِ اوس اکھ کِتاب اکھ پران۔ أمِس ٲس اَتھَس منٛز اکھ کِتاب اکھ، یہِ ٲس ابن باز رحمۃ اللہ علیہ سٕنٛز کِتاب، مگر اَمیُک اوس آمُت ترجمہٕ کرنہٕ اردوٗوَس منٛز۔ أتھۍ دُکانَس منٛز اوس مےٚ ریچارٕج، تَمہِ ساتہٕ اوس واریاہ مُشکِل پٮ۪وان دوٗر، یہِ اوس روزان ڈل گیٹ سایڈَس۔ مےٚ ووٚن أمِس، ہے، تۄہہِ کیٛاہ مسلک؟ دوٚپُن، مےٚ چھُنہٕ کِہیٖنۍ، بہٕ چھُس مُسلمان۔ أمِس جوانَس پرُژھ مےٚ، دوٚپُس، ہے، ژےٚ کیٛاہ مسلک؟ تِکیٛازِ مےٚ وٕچھ نا کِتاب۔ ڈلگیٹس منٛز اوس نہٕ تَتہِ، ییٚتہِ تَتہِ مےٚ ریچارٕج کوٚر، تَتہِ اوس نہٕ تقریٖباً باسان مےٚ اہلِ حدیث کینٛہہ تَتھ علاقس۔ سُہ اوس واریاہ اَندر۔ مےٚ پرُژھ أمِس، "ژےٚ کیٛاہ مسلک؟" دوٚپُن، "ہے، بہٕ چھُس مُسلمان۔ مسلک وسلک چلہِ نہٕ مےٚ نِش کینٛہہ۔" اَمہِ پتہٕ ووٚن مےٚ تٔمِس، "مےٚ چھِ یہِ اَتھس منٛز یہِ کِتاب چھِ، یہِ اَتھ منٛز چھِ لیکھِتھ، تی چھُس بہٕ تہِ۔" اَمہِ پتہٕ ووٚن مےٚ أمۍ پنٕنۍ دٔلیٖل، دوٚپُن، "بہٕ چھُس اہلِ حدیث۔" کیٛاہ چھُس بہٕ؟ تھوڑا کَتھ کٔرِو تھوڑا۔ کیٛاہ چھُس؟ اہلِ حدیث۔ وٕچھِو، اہلِ حدیث، حنفی، شافعی، مالکی، حنبلی، یِمن سۭتۍ چھُنہٕ اَسہِ کٕہٕنۍ اختلاف۔ اختلاف چھُ اَسہِ کٕمن سۭتۍ؟ یِم اہلِ بدعت چھِ، یِم بدعت چھِ کران، یِم شرک چھِ کران، تِمن سۭتۍ چھُ اختلاف۔ اَمہِ پتہٕ ووٚن أمۍ جوانن، دوٚپُن، أمِس اوس کُنہِ جایہِ اوس نہٕ أمِس، مطلب، باسان اوس نہٕ کہِ أمِس چھُ اَتھ ریشَس اَتھٕ لوٚگمُت۔ بالکل ماشاء اللہ خوٗبصوٗرت، مطلب، سُہ ریش۔ مگر کیٛاہ چھُ یہِ؟ یہِ چھُ ریچارٕج کران، یہِ چھُ دُکاندار۔ مےٚ ووٚن أمِس، مےٚ ووٚن حظ، ژٕ کِتھ پٲٹھۍ بنیوکھ اہلِ حدیث؟ دوٚپُن، یَتھ علاقَس منٛز چھُنہٕ تقریٖباً میٛانہِ بغٲر اہلِ حدیث کانٛہہ۔ اور یَتھ علاقَس منٛز چھِ مےٚ یِم لوٗکھ، یِم آیہِ گَرٕ، میٛٲنِس مٲلِس ووٚنُکھ، ہے، پَنُن بَچہٕ سَمجھاوُن، نَتہٕ ہسا چھُے ژےٚ ییٚمہِ علاقہٕ منٛز نیرُن، یہِ علاقہٕ چھُے ژےٚ ترٛاوُن۔ دوٚپُن، پَتہٕ کوٚر مےٚ یِمَن زارٕ پار، مےٚ دوٚپُکھ، ہے، بہٕ کَرٕ نہٕ تبلیٖغ کینٛہہ، مگر مےٚ دِیِو اہلِ حدیث روزنہٕ۔ یہِ چھِ تَمہِ وقتٕچ کَتھ۔ تۄہہِ چھِ أسۍ کران زارٕ پار، یِیِو ؤنِو بوٗزِو سون دیٖن۔ چھِنہ آز زارٕ پار کران أسۍ، آز کۭتیٛاہ وسایل چھِ۔ دوٚپُن، بہٕ چھُس یِمن زارٕ پار کران، یہِ چھِ واللہ حقیٖقت۔ دوٚپُن، بہٕ چھُس زارٕ پار لُکن کران، بہٕ چھُس مٲلِس وَنان، ہے، مہربٲنی کٔرِتھ مےٚ دِیِو اہلِ حدیث روزنہٕ، بہٕ کرٕ نہٕ تبلیٖغ تۄہہِ، بہٕ ڈالو نہٕ تۄہہِ کینٛہہ، بہٕ روزٕ صرف اہلِ حدیث۔ مےٚ ووٚن أمِس، سُے چھُ مےٚ وجہ شاید، بہٕ دوٚپُس، ہے، ژٕ کِتھ پٲٹھۍ بنوکھ اہلِ حدیث؟ اَمہِ پتہٕ میون، اَتہِ اوس، مطلب، لرِ اوس دُکاندار اکھ، سُہ اوس روزان اسلام آباد۔ کَتہِ اوس روزان؟ اسلام آباد۔ دوٚپُن، أکیٛاہ أمی بنووُس بہٕ اہلِ حدیث۔ مگر یُس دُکاندار چھُ، تٔمِس چھُنہٕ ریش تیوٗتاہ، تٔمِس چھُ تھوڑا بہت ریش۔ توے فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمو، "رب حامل فقہ لیس بفقیہ۔" بعض اوقات تبلیغ کرن وول چھُنہٕ زیادٕ سمجھان حدیث کینٛہہ۔ "ورب حامل فقہ الی من هو افقہ منہ۔" بعض اوقات یُس حدیث رٹان چھُ، بوزان چھُ، یہِ چھُ آسان زیادٕ سمجھدار، أمِس چھُ زیادٕ سمجھ یِوان۔ أمۍ ییٚمِس تبلیغ کوٚر، یہِ کَتیُک چھُ؟ دوٚپُن، یہِ چھُ دُکاندار، یہِ چھُ کِرایَس پٮ۪ٹھ اَسہِ ییٚتہِ تھوٚومُت ییٚتہِ۔ مگر أمی سمجھوو مےٚ کہِ توحیٖد کیٛاہ گوٚو اور بہٕ بنیوس اہلِ حدیث۔ مگر ییٚلہِ مےٚ دُکاندارَس نظر ترٛٲو، تٔمِس اوس تقریٖباً 0 یا 2، چھُنہ آسان سُہ تیوٗتاہ ریش۔ یہِ چھُ تبلیغُک اثر۔ تبلیغ کرن وول یُس دُکاندار چھُ، أمِس چھا پتہ یہِ جوان گژھِ یوٗتاہ جذبٲتۍ؟ اور تَمہِ پتہٕ یی أمِس لُکھ یِن گرٕ، أمۍ سٕنٛدِس مٲلِس کرن ٹارچر، ذہنی دباو، باقٕے چیٖز، مگر پتہٕ روزِ یہِ ثابت قدم، پتہٕ پرِ یہِ ابن باز سٕنٛز لیچھمٕژ کِتاب، یہِ تٔمِس آسہِ ہا یہِ ذہنس منٛز۔ یِنہٕ وول چھُ کتہِ؟ اسلام آباد پٮ۪ٹھ بیوٗٹھ یہِ ڈل گیٹ، پتہٕ بنیو نوجوان، اور تٔمۍ نوجوانن کۭتیاہ آسن أنۍمٕتۍ صحیح وتہِ پٮ۪ٹھ، یہِ چھُ اللہ تعالیٰ زانان بہتر۔ اور الحمدللہ، ییٚلہِ أکِس انسانس، أکِس نوجوانس دیٖن چھُ سمجھ یِوان، یہِ چھُنہٕ پتہٕ خاموش بیٚہوان۔ دیٖن ووت اَسہِ تام یِتھَے پٲٹھۍ۔ مےٚ چھِ کینٛہہ واقعات، اگر بہٕ تۄہہِ وَنو نا، تِم، مطلب، دیٖن اَتھ رٲچھ کَرٕنۍ، یَتھ توحیٖدَس رٲچھ، یہِ چھُنہٕ سہل کینٛہہ۔ مےٚ چھُ اَکھ واقعہ ووٚنمُت اَمہِ برونٛٹھ تہِ، کہِ ییٚلہِ اِنسانَس توحیٖد آسہِ، ییٚلہِ اِنسان موحد آسہِ، ابشر بالخیر۔ اگر گۄناہ کۭتیٛاہ تہِ آسَن، تِم چھِ اللہ تعالیٰ ہَس نِش کیٛاہ؟ تِم چھِنہٕ کِہیٖنۍ اللہ تعالیٰ ہَس نِش۔ اَسہِ نِش چھِ تِم واریاہ عظیٖم۔ بہٕ وَنہٕ نہٕ گۄناہ گار گژھِ اِنسان روزُن، مگر ییٚلہِ اِنسانَس توحیٖد آسہِ، اَمہِ کھۄتہٕ بٔڑ نعمت چھِنہٕ۔ اعظم الذکر دُنیاہَس اندر لا الہ الا اللہ۔ اس لیے نوجوان یُس چھُ، جوان یُس دعوت تبلیغ چھُ کران، یہِ آسہِ بوٚڑ بار عٲلِم، یہِ چھُنہٕ ضروٗری۔ اَکہِ دۄہ آو اکھ شخص اکھ اَسہِ نِش، سلفیہ کالج آو نہٕ سُہ پرنہِ کینٛہہ، تٔمۍ پوٚر أکِس ادارس منٛز۔ تٔمِس اوس مگر مول وَنان، اگر ژےٚ صحیح دیٖن چھُ ہیٚچھُن، ژٕ کوٚت گژھ؟ سلفیہ عربی کالج۔ کیٛاہ اوسُس وَنان؟ مگر بعض اوقات چھِ اِنسانَس تیٖژاہ ہٹ دھرمی آسان، یہِ چھُنہٕ پَتہٕ مانان۔ علم آسنہٕ باوجوٗد تہِ چھُنہٕ مانان کینٛہہ۔ اور تَوَے چھُ کٲنٛسہِ جوانَس چھُ آسان علم واریاہ، مگر علم آسنہٕ باوجوٗد چھُ یہِ دَپان، بہٕ مانہٕ نہٕ کینٛہہ۔ تَتھ چھِ وَنان أسۍ، عربِیَس منٛز چھِ وَنان تَتھ الطغیان، یہِ چھُ کَران بغاوت۔ اور یُس باغی آسہِ، یُس بغاوت کَرِ، حق زاننہٕ پَتہٕ تہِ یُس نہٕ حق مانہِ، تَمہِ کھۄتہٕ بوٚڑ بار بدنصیٖب چھُنہٕ کٕہٕنۍ۔ اور حقیٖقت چھِ آسان یہِ کہِ یُس علم یِم حٲصِل چھُ آسان کوٚرمُت، یہِ چھُ آسان مبنی علی الحق کینٛہہ۔ أمِس چھُ آسان آمُت تھوڑا ذہنَس منٛز یہِ چھُ، مگر ییٚمِس صحیح حقیٖقتَس منٛز یِم اصحابِ کہف ٲسۍ، یِمَن آو سمجھ کہِ ییٚلہِ اَکھ دۄہ مُقرر چھُ یِوان کرنہٕ، خاص دۄہ کَمہِ خٲطرٕ؟ تَتھ دۄہَس پٮ۪ٹھ ٲسۍ یِم کران نذر و نیاز۔ کٕمَن خٲطرٕ ٲسۍ کران؟ بُتَن خٲطرٕ۔ مگر یِمَن باسیو کہِ یہِ چھُنہٕ صحیح کینٛہہ۔ اَمہِ پَتہٕ آے یِم بادشاہَس نِش پیش کرنہٕ۔ یِمو بنوو اَکھ جگہ اَکھ، تَتہِ ٲسۍ کران یِم عبادت، یِم ستھ نوجوان۔ پَتہٕ ییٚلہِ لُکَن لٔج پَتہ، یِمو بنوو اَکھ معبد، اَکھ مسجد، اَکھ لۄکٕٹ مۄکٕٹ، تہٕ لُکو کوٚر پَتہٕ اعتراض۔ یِمو واتنوو فوشوا بأمرهم إلى الملك، یِمو واتنٲو خبر کٔمِس تام؟ بادشاہس۔ ییٚلہِ بادشاہن یِم بُلٲے، اَمہِ پتہٕ چھُ بادشاہ یِمن وَنان، دَپان چھُکھ، ہے، تُہۍ کیٛازِ کوٚروٕ یِتھ پٲٹھۍ؟ تَتہِ وَنن یِم، نہ حظ، أسۍ چھِنہٕ توحیٖد مانان وۄنۍ۔ یِم دَپان، نہ حظ، أسۍ کَرو بُتَن ہٕنٛدِ خٲطرٕ نذرانہٕ۔ مگر اللہ تعالیٰ وَنان، وربطنا على قلوبهم إذ قاموا ربنا رب السماوات والأرض لن ندعو من دونه إلها لقد قلنا إذا شططا۔ ییٚلہِ اِنسانَس اِرادٕ آسہِ رُت، پَتہٕ چھُ اللہ تعالیٰ کَران مدد۔ اگر نہٕ اِنسانَس اِرادٕ آسہِ، اِنسانَس آسہِ پَنٕنہِ جایہِ خوف، اگر بہٕ توحیٖد مانہٕ، اگر بہٕ شرک ترٛاوٕ، بدعت ترٛاوٕ، مےٚ ما گژھِ نۄقصان، تیٚلہِ چھُنہٕ اللہ تعالیٰ أمِس مدد کران کینٛہہ۔ توے چھُ فرماوان رسول اکرم صلی اللہ علیہ وسلم، والله في عون العبد ما كان العبد في عون أخيه۔ اکھ بیٛاکھ حدیث مبارک مےٚ گوٚو ذہنس منٛز کہِ اللہ تعالیٰ چھُ تٔمِس مُسلمانس مدد کران، یُس مُسلمان کمہِ خٲطرٕ چھُ نیران؟ کمہِ خٲطرٕ؟ دیٖنہٕ خٲطرٕ۔ بہرحال، بہٕ کرٕ کینٛہہ نُکات عرض کہِ اکھ نوجوان، أمِس خٲطرٕ کیٛاہ چھُ اہم۔ گۄڈٕنیُک چیٖز، اولاً، کہِ اکھ نوجوان کِتھ پٲٹھۍ ہیٚکہِ پنُن پان بچٲوِتھ۔ تبلیغ کرنہٕ برونٛٹھ چھُنہ پنُن پان بچاوُن۔ یا أيها الذين آمنوا قوا أنفسكم۔ گۄڈٕنیُک چیٖز، الحياة العلمية للشباب۔ اکھ نوجوان یتھ دورس منٛز واریاہ زیادٕ مصروفیات آسنہٕ باوجوٗد کِتھ پٲٹھۍ ہیٚکہِ تھوڑا بہت علم حٲصِل کٔرِتھ؟ مگر کُس علم؟ یُس علم أمِس تھایہِ صحیح وتہِ پٮ۪ٹھ۔ گۄڈٕنیُک چیٖز، التأسيس والبناء، أمِس گژھِ بُنیاد آسٕنۍ صحیح۔ اگر کمٕے علم آسہِ، وٕچھِو، اکھ صحابی آو در خدمت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ فرمویس کینٛہہ واقعات، کینٛہہ چیٖز کٔرۍ تٔمۍ بیان، فرمویس، وۄنۍ پٔرِو ژٕ نٮ۪ماز۔ کیٛاہ پٔرِو؟ نٮ۪ماز۔ فرمویس، نٮ۪مازِ منٛز چھُ گۄڈٕنیُک چیٖز، ژٕ پٔرِو سورہ فاتحہ۔ دوٚپُن، مےٚ چھُنہٕ سورہ فاتحہ یاد کینٛہہ۔ مطلب، از چھا یتھ مجلس منٛز کانٛہہ سُہ شخص ییٚمِس سورہ فاتحہ چھُ یاد؟ تۄہہِ منٛز ہیٚکیٛاہ، مطلب، چھا کانٛہہ یتھ مجلس منٛز ییٖتیٛاہ ماشاء اللہ ییٚمِس نہٕ سورہ فاتحہ چھُ یاد؟ سارنٕے چھُ یاد۔ مگر اکھ صحابی آو، أمۍ ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُنہٕ سورہ فاتحہ یاد کینٛہہ۔ فرمٲیِس، پر توٚتام سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یہِ پر ژٕ، ییٖتِس کالس ژٕ سورہ فاتحہ کرکھ ژٕ یاد۔ وۄنۍ یی کانٛہہ مُسلمان، تٔمِس کانٛہہ مُسلمان یی، حالانکہِ کینٛژھو ووٚن یہِ، کینٛژھو کرِ یِم کتھٕ۔ أزکِس زمانس دپہِ ہے، تٔمِس صحابی سٕنٛدِ کھۄتہٕ چھُس زیادٕ عٲلِم بہٕ۔ بظاہر چھُ ٹھیٖک، مگر تٔمِس یُس تاسیٖس بُنیاد ٲس، سۄ ٲس بُنیاد کتھ پٮ۪ٹھ؟ کتھ پٮ۪ٹھ ٲس؟ توحیٖدس پٮ۪ٹھ۔ از چھُ مےٚ واریاہ زیادٕ علم۔ بہٕ وَنو تۄہہِ اکھ مثال اکھ۔ اَسہِ اوس حدیثس منٛز، حدیث، خاص کر حدیث کِس مٲدانس منٛز کوٚر اَسہِ، یِم غٲر مُسلِم چھِ، تِمو کوٚر واریاہ زیادٕ مدد اَسہِ، سپورٹ اَسہِ مُسلمانن۔ از برونٛٹھ تقریباً 25 ؤری، 30 ؤری تام اوس نہٕ یہِ تصور، یہِ کمپیوٹر، باقٕے چیٖز۔ انسانس اگر حدیث اوس پٮ۪وان ژھانٛڈُن، واریاہ زیادٕ مُشکل گژھان اوس۔ تِمو بنوو اکھ کِتاب اکھ، المعجم المفہرس لألفاظ الحدیث النبوی۔ یہِ لیٚچھ تِمو ہالینڈ کیو تِمو، تتہِ کیو تِم مستشرقین ٲسۍ، تِمو لیٚچھ یہِ کِتاب۔ تِمو دوٚپ، أسۍ کرو مُسلمانن مدد۔ تِمن اوس نہٕ اسلامس مدد کرُن کینٛہہ، بلکہِ تِمن اوس پنُن کمٲے حٲصِل کرٕنۍ۔ دیٖنس مدد، دیٖن، علم ہیٚکہِ کٲنٛسہِ تہِ ٲسِتھ، مگر علم گژھِ آسُن کتھ پٮ۪ٹھ؟ صحیح بُنیاد گژھِ تَمِچ آسٕنۍ۔ ییٚلہِ بُنیاد صحیح آسہِ، پتہٕ اگر یہِ مُسلمان دعوت دی، تَتھ چھُنہٕ کٕہٕنۍ فٲیدٕ۔ بہٕ وَنہٕ برونٛٹھ اِنشاءاللہ کہِ اَتھ کیٛاہ چھِ نۄقصانات۔ لا يكون للشباب أن يتصدروا للدعوة والتوجيه دون بناء معرفي متين يرتكز على الوحيين، وتتمثل معالم هذه الحياة العلمية في، أولاً، التأصيل الشرعي الرصين، العلم قبل القول والعمل۔ دَپان اکھ نوجوان، یُس جوان آسہِ، نوجوان آسہِ، یہِ ہیٚکہِ نہٕ دعوتٕچ کٲم تیٖتِس کالس کٔرِتھ، ییٖتِس کالس نہٕ أمِس علم آسہِ۔ اور علم کمیُک گژھِ آسُن أمِس؟ الوحیین۔ اکھ گوٚو القرآن الکریم، بیٛاکھ کیٛاہ گوٚو؟ سُنت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ دَپان اَمہِ خٲطرٕ چھِ کینٛہہ چیٖز۔ گۄڈٕنیُک چیٖز چھُ التأصیل الشرعی الرصین، أمِس گژھِ شرعی طور بُنیاد آسٕنۍ اَتھ علمس، شریعت کہِ اَتھ پٮ۪ٹھ۔ العلم قبل القول والعمل، اکھ مشہوٗر قٲعدٕ چھُ، علم گژھِ آسُن وننہٕ برونٛٹھ تہٕ عمل کرنہٕ برونٛٹھ۔ بغیر علم عمل کرٕنۍ چھُ انسانس خطرٕ۔ امام بخاری رحمۃ اللہ علیہ چھُ دپان، اکھ باب گنڈان کہ إن قاعدة العلم، بہٕ کرٕ مختصر یہِ، إن قاعدة العلم قبل القول والعمل هي أصل شرعي أصيل، صاغه الإمام البخاري في صحيحه بباب سماه باب العلم قبل القول والعمل۔ امام بخاری چھُ اکھ باب گنڈان، اکھ عنوان کران قائم کہ العلم قبل القول والعمل۔ اور تمہِ پتہٕ چھِ ونان تِم، استدلال کران، تِم چھِنہٕ ہنٛگہٕ تہٕ منٛگہٕ ونان یہِ کینٛہہ، بلکہِ اکھ آیہِ کریٖم ونان، فاعلم أنه لا إله إلا الله واستغفر لذنبك۔ فبدأ سبحانه بالعلم ثم العمل۔ گۄڈٕنیُک چیٖز کوٚر اللہ تعالیٰ ییٚمہِ سۭتۍ آغاز، سُہ گوٚو علمہٕ سۭتۍ، تَمہِ پتہٕ گٔے عمل۔ والمقصود بهذه القاعدة أو النقطة العلمية أن حركة الإنسان في الحياة ودعوته وفتواه يجب أن تكون تابعا لعلم محكم۔ کانٛہہ تہِ مُسلمان ییٚلہِ کانٛہہ حرکت کرِ، کانٛہہ عمل کرِ، کانٛہہ فتوا دی، تَمِچ بُنیاد گژھِ آسٕنۍ علمس پٮ۪ٹھ۔ والقرآن الكريم يعرض لمرحلة الشباب بوصفها مرحلة العطاء الفكري۔ بہرحال، یہِ چھِ زیٖٹھ عبارت، بہٕ پَرٕ نہٕ یہِ زیادٕ کینٛہہ، تیوٗتاہ وقت چھُنہٕ۔ قرآن تہِ چھُ اَسہِ یی وَنان۔ کیٛاہ چھُ وَنان قرآن اَسہِ؟ کہِ گۄڈٕ چھُ اَسہِ کَرُن کیٛاہ؟ التأسيس المعرفي والفكري للشباب۔ گۄڈٕ گژھِ آسُن اَسہِ علم۔ دوٚیِم چیٖز، إيتاء الحكم والعلم في مقتبل العمر۔ ییٚلہِ بچہٕ آسہِ، بچس چھِ أسۍ ہیٚچھناوان کینٛہہ چیٖز، بُنیٲدی چیٖز چھِ ہیٚچھناوان أسۍ بچس۔ ییٚمِسٕے بچس چھِ أسۍ ہیٚچھناوان گۄڈٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، اَمہِ پتہٕ نماز، باقٕے اہم چیٖز۔ نص القرآن الكريم على أن الله تعالى يهب العلم والفهم في مراحل الشباب المبكرة لمن أعد نفسه لذلك۔ قرآن کریم چھُ وَنان کہِ اللہ تعالیٰ چھُ عطا کران علم تہٕ فہم ییٚلہِ تٔمِس شخصس یُس لۄکُٹ آسہِ، کم عمر آسہِ، مگر ییٚلہِ یہِ پنُن پان اَمہِ خٲطرٕ کیٛاہ کرِ؟ تیار۔ مگر پنُن پان کرِ نہٕ بچہٕ پانے تیار، بلکہِ أمۍ سٕنٛدِ خٲطرٕ چھِ ذمہٕ دٲری تیار کرنٕچ ذمہٕ دٲری کٔمِس چھِ؟ والدینن، مٲلِس ماجہِ۔ اللہ تعالیٰ فرماوان حضرت یحییٰ علیہ الصلوۃ والسلامس متعلق، يا يحيى خذ الكتاب بقوة وآتيناه الحكم صبيا۔ اللہ تعالیٰ فرماوان، ییٚلہِ یہِ بچہٕ اوس، اَسہِ کوٚر أمِس حکمت عطا۔ گوٚو بچپنس منٛز حضرت یوسف علیہ الصلوۃ والسلام، أمِس متعلق چھُ آمُت، ولما بلغ أشده آتيناه حكما وعلما۔ ترٛیٚیِم چیٖز، بناء الملكة الاستدلالية والحجاج الفكري۔ أکِس مُسلمانس علم حٲصِل کرنہٕ خٲطرٕ چھُ اکھ قرآن ونان أمِس اکھ نُسخہٕ، طریٖقہٕ اکھ، سُہ گوٚو یہِ کہِ أمِس گژھِ آسُن سمجھنُک پنُن اکھ سُہ صلٲحیت۔ یہِ گژھِ استدلال، یعنی دلیٖل قرآن منٛز پانے سمجھُن، تیوٗتاہ گژھِ أمِس اکھ مرحلہٕ برونٛٹھ ییٚلہِ پکہِ یہِ۔ اور تَمہِ پتہٕ گژھِ یہِ، اگر کانٛہہ أمِس مخالفتس منٛز کانٛہہ دلیٖل وَنہِ، یہِ گژھِ تَتھ واپس جواب دِنٕچ أمِس صلٲحیت آسٕنۍ۔ حضرت ابراہیم علیہ الصلوۃ والسلام چھِ سانہِ خٲطرٕ اکھ بہتریٖن نموٗزج، مےٚ مثال کہِ ییٚلہِ تِم وَنان ٲسۍ، عقلہِ سۭتۍ کوٚر تِمو ثٲبت کہِ اَسہِ پَزِ عبادت کَرٕنۍ کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز۔ الكوكب والقمر والشمس، تِمو ووٚن گۄڈٕ تارَن مُتعلِق، پَتہٕ زوٗنِس آفتابَس مُتعلِق، واتان واتان وٲتۍ تِم یہِ کہِ نہ، دُنیاہَس یُس نظام چلاوَن وول چھُ، سُہ چھُ اللہ تعالیٰ، لہذا اَسہِ پَزِ تٔمۍ سٕنٛز عبادت کَرٕنۍ۔ اکھ اہم چیٖز قرآن چھُ وَنان، الثبات المبني على اليقين المعرفي۔ في قصة أصحاب الكهف وصفهم القرآن بأنهم فتية وكان إيمانهم مبنيا على بصيرة ومعرفة بخالق الكون ولم يكن تقليدا أعمى۔ بہٕ پَرٕ یِہوٚے جملہٕ بس، زیادٕ پَرٕ نہٕ بہٕ عربی عبارت کینٛہہ، تِکیٛازِ تۄہہِ کھسہِ اَمہِ سۭتۍ تیٚلہِ زیادَے نیٚنٛدٕر۔ مگر یُس مےٚ یہِ لیوٚکھمُت چھُ ییٚتہِ، ییٚمِس صلٲحیت آسہِ پَرنٕچ، سُہ پَرِ ضروٗر اِنشاءاللہ یہِ۔ ہو سکتا ہے تٔمِس یی میٛانہِ کھۄتہٕ زیادٕ سمجھ، اور یہِ چھُ یقیٖنی۔ ییٚلہِ اِنسانَس یقیٖنَس پٮ۪ٹھ مبنی عقیٖدٕ آسہِ، سُہ عقیٖدٕ یُس مطلب علمہٕ سان أمِس حٲصِل گوٚو، پَتہٕ چھُنہٕ أمِس دُنیاہُک کانٛہہ طاقت کیٛاہ کران، سُہ ہیٚکہِ نہٕ تٔمِس ڈٲلِتھ کینٛہہ۔ یِتھ پٲٹھۍ اصحابِ کہف چھُ، إنهم فتية آمنوا بربهم، یِمو اوس ایمان اوٚنمُت، مگر یِمن اوس کیٛاہ؟ على بصيرة۔ ہنٛگہٕ تہٕ منٛگہٕ ووٚن نہٕ یِمو کینٛہہ، بلکہِ على علم۔ اس لیے ییٚمہِ ساتہٕ یِم بادشاہس نِش پیش آیہِ کرنہٕ، تَمہِ ساتہٕ مون نہٕ یِمو، تِمو ووٚن نہٕ کہِ أسۍ کرو نعوذ باللہ، أسۍ پرو کلمہ کفر۔ حالانکہ اسلامس منٛز چھُ اجازت، اسلامس منٛز چھُ کلمہ کفر پرنُک اجازت، مگر تِمو مون نہٕ تَمہِ ساتہٕ تہِ کینٛہہ۔ بہٕ کرٕ یہِ ختم کم۔ ومعالم الحياة العلمية للشباب في السنة النبوية واضحة۔ سنتن اندر، احادیثن منٛز تہِ چھُ کہِ نوجوان یُس پنٕنۍ زندگی، علمی زندگی کِتھ پٲٹھۍ بنایہِ، تَمیُک تہِ چھُ تذکرٕ واریاہ زیادٕ۔ حرص النبي صلى الله عليه وسلم على غرس المنهجية العلمية في نفوس الشباب وبناء ملكاتهم الفقهية الحديثية۔ نبی کریم صلی اللہ علیہ وسلمن تہِ اوس بڑٕ زبردست یہِ شوق کہِ یِم اصحاب چھِ، صحابہ کرام چھِ، یِمن گژھِ علم حٲصِل گژھُن اور یِمن گژھِ آسُن اکھ تفقہ۔ اور تَتھ منٛز چھُ یہِ کہِ التبكير في التلقي والتحصيل، کہِ تِم ٲسۍ وَنان صحابہ کرامن بچپنسٕے منٛز کٔرِو علم حٲصِل۔ اور پتہٕ کوٚر تِمو دعا حضرت ابن عباس رضی اللہ تعالیٰ عنہ خٲطرٕ، اللهم فقهه في الدين وعلمه التأويل۔ یہِ کوٚر تِمو دعا۔ تِم ٲسۍ واریاہ نوجوان بچہِ، کم عمر، تِہنٛدِ خٲطرٕ کوٚر دعا رسول اکرم صلی اللہ علیہ وسلمو، فصار حبر الأمة وترجمان القرآن، اور تَمہِ پتہٕ بنے تِم ییٚمہِ اُمتٕکۍ بٔڑ بار عٲلم، حضرت ابن عباس رضی اللہ تعالیٰ عنہما۔ مگر تِمن اوس دعا کوٚرمُت بچپنسٕے منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور بیٛاکھ طریٖقہ کار اوس، نبی کریم صلی اللہ علیہ وسلم ٲسۍ یہِ تہِ کران کوٗشِش، تنمية الملكة الاستنباطية، فقه النص۔ أکِس مطلب، یُس نوجوان چھُ، أمِس گژھِ پانَے تَرُن حدیث فِکرِ کہِ اَمیُک مطلب کیٛاہ چھُ۔ یعنی یہِ گژھِ یوٗتاہ پَرُن، مُطالعہ کَرُن کہِ أمِس گژھِ حدیثُک مفہوٗم پانَے تَرُن فِکرِ۔ اَکہِ دۄہ اوس أکِس مجلِس منٛز ٲسۍ حضرت ابن عمر رضی اللہ تعالیٰ عنہما، اَتھ مجلِس منٛز کوٚر سوال رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، "ان من الشجر شجرة لا يسقط ورقها"۔ کُلٮ۪ن منٛز چھُ اکھ کُل اکھ، تَمیُک یِم پَن ؤتھٕر چھِنہٕ پٮ۪وان کینٛہہ۔ اَمہِ پَتہٕ فرمووُکھ، "وانها مثل المسلم فحدثوني ما هي"، مےٚ ؤنۍتو یہِ کُس کُل چھُ؟ "ان من الشجر شجرة لا يسقط ورقها"، تُہۍ ؤنۍتو یہِ کُس؟ فوقع الناس في شجر البوادي، قال عبد الله ووقع في نفسي انها النخلة۔ لُکو جنگلس مُتعلق سوٗنٛچ یِمو، یہِ آسہِ کانٛہہ جنگلی کُل، مگر ابن عمر چھُ وَنان کہِ مےٚ باسیو یہِ ہسا چھُ، کیٛاہ چھُ یہِ؟ کھٔزٕر کُل۔ مگر مےٚ ووٚن نہٕ مجلِس منٛز یہِ کینٛہہ۔ ثم قالوا حدثنا ما هي يا رسول الله، قال هي النخلة۔ گوٚو رسول اکرم صلی اللہ علیہ وسلم یژھان کہِ یِمن گژھِ علم آسُن یوٗتاہ کہِ یِم ہٮ۪کن پانے استدلال کٔرِتھ۔ ترٛیٚیِم چیٖز، التوجیہ نحو التخصص الدقیق۔ بعض اوقات ٲسۍ کہِ ترغیب دِوان رسول اکرم صلی اللہ علیہ وسلم صحابہ کرامن، یِم نوجوان ٲسۍ، کہِ تُہۍ ٲسِو کُنہِ خاص علمس منٛز، بٔنِو تُہۍ ایکسپرٹ، ماہر۔ مثال کے طور پر، وجه النبي صلى الله عليه وسلم زيد بن ثابت لتعلم لغة اليهود، فتعلمها في 15 يوم وصار كاتبا للوحي۔ زید بن ثابت رضی اللہ تعالیٰ عنہ سوٗز رسول اکرم صلی اللہ علیہ وسلمو سریانی، السریانی، سریانی زبان ہیٚچھنہٕ خٲطرٕ۔ یہوٗدیَن ہٕنٛز زبان ٲس اللغة السریانیہ۔ کینٛہہ وَنان سریانی، مگر زیادٕ صحیح چھُ لغہ سریانیہ۔ یا وَنو أسۍ یَتھ پننہِ زبٲنۍ منٛز سریانی زبان۔ اَمہِ خٲطرٕ کوٚر مقرر رسول اکرم صلی اللہ علیہ وسلمو کُس؟ زید بن ثابت۔ فرمٲیس کہِ لا آمن علی الیہود، مےٚ چھُنہٕ یہوٗدٮ۪ن پٮ۪ٹھ بھروسہٕ کینٛہہ، یِم ہٮ۪کن کمی زیادتی کٔرِتھ، ییٚلہِ بہٕ کانٛہہ لیکھان چھُس، کانٛہہ چیٖز وَنان۔ تہٕ اَمہِ خٲطرٕ کوٚر تِمو مقرر زید بن ثابت رضی اللہ تعالیٰ عنہ۔ زید بن ثابت چھُ وَنان، امرنی رسول اللہ صلی اللہ علیہ وسلم ان اتعلم علم، کتاب الیہود، یعنی لغت الیہود۔ مےٚ ہسا دیُت حکم رسول اکرم صلی اللہ علیہ وسلمو کہِ بہٕ ہیٚچھِ یہوٗدٮ۪ن ہٕنٛز زبان۔ اور فما مضى بي 15 يوم حتى تعلمت له۔ دَپان، 15 دۄہن منٛز ہسا ہیٚچھ مےٚ یہِ زبان۔ کُس زبان؟ لغت الیہود، یہوٗدٮ۪ن ہٕنٛز زبان۔ وشهد لمعاذ بن جبل بأنه أعلم الأمة بالحلال والحرام۔ حضرت رسول اکرم صلی اللہ علیہ وسلمو فرموو معاذ ابن جبلس متعلق کہِ یہِ ہسا چھُ ساروی کھۄتہٕ زیادٕ زانن وول حرام حلالس متعلق چھُ یِمن زیادٕ علم۔ ومن الأمثلة الواقعة الشاهدة من تاريخ الصحابة والتابعين۔ ییٚلہِ یہِ باسیو صحابہ کرامن کہِ علمس چھِ واریاہ زیادٕ اہمیت، مگر ییٚلہِ کانٛہہ شخص دعویٰ کرِ مےٚ چھُ علم اور پتہٕ آسہِ تتھ منٛز کانٛہہ خطا، تیٚلہِ چھُ تٔمِس زیادٕ اللہ تعالیٰ ہس نِش جواب دہی۔ توے ٲسۍ کینٛہہ صحابہ کرام کران پرہیز، ییٚلہِ تِمن کانٛہہ سوال اوس یِوان کرنہٕ، تِم ٲسۍ نہٕ دٔستی جواب دِوان۔ بعض اوقات چھُ اکھ جوان علم حٲصِل کران، پتہٕ چھُ تٔمِس باسان کہِ نہ، بہٕ بنیووُس وۄنۍ عٲلِم، وۄنۍ دِمہٕ بہٕ جواب، وۄنۍ دِمہٕ بہٕ فتوا، مگر اتھ منٛز چھُ کرُن احتیاط۔ تۄہہِ آسِوٕ بوٗزمُت، أکِس مجلِس منٛز کوٚر صدر صٲبن شامس کہِ ابو موسیٰ رضی اللہ تعالیٰ عنہ چھُ کران بیان کہِ ابو سعید خدری رضی اللہ تعالیٰ چھُ ونان، كنت في مجلس من الأنصار إذ جاء أبو موسى كأنه مذعور۔ حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ مونٛگ اجازت کمن؟ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ ترٛیہِ لٹہِ، مگر پتہٕ آے تِم واپس۔ پتہٕ چھِ ونان تِم کہِ مےٚ ووٚن عمر فاروقن، "ژٕ کیٛازِ درٛاکھ واپس؟" پتہٕ ہسا ووٚن تِمن مےٚ حدیث کہِ فرموو رسول اکرم صلی اللہ علیہ وسلمو کہِ اذا استأذن احدکم ثلاثا فلم یؤذن له فلیرجع۔ اگر تۄہہِ منٛز کانٛہہ اجازت ہیٚیہِ ترٛیٚیہِ لٹہِ، تٔمِس دی نہٕ اجازت گرٕ وول یا یُس تہِ کانٛہہ، تہٕ سُہ نیرِ سا کیٛاہ؟ واپس۔ اَمہِ ساتہٕ چھِ أمِس وَنان حضرت عمر رضی اللہ تعالیٰ عنہ، مےٚ وَن سا ژٕ، واللہ لتقیمن علیہ ببینہ، ژٕ اَن مےٚ دلیٖل، ثبوٗت، نتہٕ کَرے بہٕ ژےٚ کیٛاہ؟ نتہٕ دِمے بہٕ ژےٚ سزا۔ یعنی حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چھُ سمجھاوان صحابہ کرامن کہِ حدیث بیان کرُن یا فتوا دیُن، یہِ چھُنہٕ آسان۔ علم کٔرِو تُہۍ حٲصِل، مگر تھوڑا بہت علم حٲصِل کرنہٕ پتہٕ چھِ أسۍ وٕچھان کہِ یہِ ہسا چھُ فلٲنی صٲب سوشل میڈیاہَس پٮ۪ٹھ آو، یہِ لوٚگ تَتھ درس دِنہِ۔ وٕچھِو، یہِ علم یُس چھُ، بُنیٲدی علم حٲصِل کرنہٕ خٲطرٕ چھُ گۄڈٕ علم پانَس حٲصِل کرُن۔ مےٚ وٕچھ تِم نفر سوشل میڈیاہَس پٮ۪ٹھ درس دِوان، یِمن نہٕ علمٕچ خاص زیادٕ پتہ چھِ کینٛہہ۔ ٹھیٖک چھُ، تبلیغ ہیٚکہِ کانٛہہ تہِ کٔرِتھ۔ مےٚ ووٚن وُنۍ حدیث چھُ کہِ رب حامل فقہ لیس بفقیہ، رب حامل فقہ الی من هو افقہ۔ بعض اوقات چھُ آسان لۄکُٹ عٲلِم یہِ چھُ یا طالب علم، یہِ چھُ زیادٕ سمجھاوان لُکن۔ مگر یِم مدرسین یا مبلغ یِم سوشل میڈیاہَس پٮ۪ٹھ چھِ آسان، یِم چھِ پتہٕ بڑٮ۪ن مسلن پٮ۪ٹھ زیادٕ کران وضاحت۔ ٹھیٖک چھُ، نٮ۪ماز پانٛژھ وقت کِتھ پٲٹھۍ پرو أسۍ، نٮ۪ماز، غسل کِتھ، یہِ چھُ سہل۔ مگر بٔڑۍ، مطلب، دُنیاہَس اندر یِم بٔڑۍ بٔڑۍ مسلہٕ چھِ، یِم پزن نہٕ لۄکٹٮ۪ن طالب علمن بیان کرٕنۍ سوشل میڈیاہَس پٮ۪ٹھ کینٛہہ۔ اَمہِ خٲطرٕ چھُ بوٚڑ علم۔ اَمہِ خٲطرٕ کیٛاہ چھُ؟ لہذا أکِس، یَتھ منٛز چھِ مےٚ واریاہ مثال کٔرمٕژ بیان کہِ تابعیٖن، تبع تابعیٖن کۭتیاہ ٲسۍ احتیاط کران۔ بلکہِ عبدالرحمن بن ابی لیلیٰ چھُ وَنان، أدركت 120 من أصحاب النبي صلى الله عليه وسلم، 120 اصحاب، صحابہ کرام وٕچھ مےٚ، یِمن سۭتۍ مےٚ ملاقات گوٚو۔ فما كان منهم محدث إلا ود أن أخاه كفاه الحديث۔ تِمن منٛز ییٚلہِ تہِ کانٛہہ ٲس، تٔمِس حدیث مُتعلق اوس یِوان پرٛژھنہٕ، سُہ اوس دَپان، میٲنۍ بٲے چھُ یہِ، کاش اگر بدلٕے وَنہِ ہا یہِ حدیث، بہٕ گژھٕ ہا نہٕ یہِ وَنُن۔ حدیث بیان کرُن ما چھُ کانٛہہ گۄناہ؟ مگر تٔمِس اوس باسان، بہٕ ما کرٕ اَتھ منٛز کانٛہہ چیٖز پانے اضافہٕ، کانٛہہ ایڈ یا کمی، لہذا أمِس اوس خوف آسان۔ ولا مفت إلا ود أن أخاه كفاه الفتيا۔ کانٛہہ تہِ مُفتی ییٚلہِ تٔمِس سوال اوس یِوان کرنہٕ، سُہ اوس دَپان، نہ، بیٛاکھ گژھِ اَمیُک، یہِ ہسا یہِ، فتوا دیُن، اَمیُک جواب دیُن۔ بیٚیہِ ترٛاوٕ بہٕ واریاہ اقوال ترٛاوٕ بہٕ پَتھ کُن۔ مےٚ چھُ اکھ اہم چیٖز وَنُن، سُہ گوٚو یہِ کہِ اکھ نوجوان، گۄڈٕنیُک چیٖز چھُ یہِ کہِ تٔمِس چھُ شرعی علم حٲصِل کرُن، مگر سُہ گژھِ آسُن کیٛاہ؟ صحیح منہجُک علم۔ یہِ نہٕ کینٛہہ، مثال، بہٕ کرٕ علم حٲصِل تَمہِ کِتابہِ نِش، مےٚ آسہِ نہٕ پَیی اَمیُک مؤلف، أمِس کیٛاہ چھُ منہج، پَتہٕ واتناوِ أمِس سُہ تَتھ جایہِ ییٚتہِ نہٕ مےٚ گژھُن چھُ۔ گۄڈٕنیُک چیٖز چھُ تحصیل العلم الشرعی، صحیح علم حٲصِل کرُن أکِس نوجوانَس۔ ییٚلہِ یہِ یژھِ بہٕ گژھٕ دعوت دیُن، کَتھ بُنیادَس پٮ۪ٹھ؟ علمہٕ کِس بُنیادَس پٮ۪ٹھ۔ دوٚیِم چیٖز چھُ التدرج فی العلم۔ علمَس منٛز چھُ لازمی چیٖز تدرج۔ سُہ کیٛاہ گوٚو؟ البدء بفرض العین۔ گۄڈٕ چھُ لاگان یہِ وَنُن کہِ وَن سا، سعودی عرب چھا صحیح دستوٗرِ حیات مانان، اسلام چھا مانان سُہ کِنہٕ نہ، سُہ چھا اسلامس پٮ۪ٹھ کِنہٕ نہ، ترکیہ چھا، انڈونیشیا چھا، یا واریاہ واریاہ زیادٕ چھِ انڈونیشیا، ملیشیا، یِم مُسلمان کنٹریز چھِ، پاکستان، افغانستان، یہِ چھِ پرٛژھان یِمنٕے کنٹرین مُتعلق۔ یہِ چھُنہٕ أمۍ سٕنٛز کٲم کینٛہہ۔ یہِ چھُنہٕ تدرج فی العلم کینٛہہ۔ اکھ نوجوان ییٚلہِ پرٛژھِ، سعودی عرب چھِ کران یہِ، ترکی چھِ کران یہِ، پاکستانس منٛز چھُ یہِ گژھان، یہِ چھِ غلطی کران۔ یِہوٚے چھُ خطا اَسہِ۔ بٔڑۍ بٔڑۍ مسائل چھِ أسۍ لاگان حل کرٕنۍ، مگر نتیٖجہٕ چھُ یہِ کہِ اَسہِ چھُنہٕ غسلٕچ پتہ آسان، اَسہِ چھُنہٕ پَیی آسان نٮ۪ماز کِتھ پٲٹھۍ پَرو۔ اَمہِ برونٛٹھ چھُ مےٚ عرض کوٚرمُت شاید کہِ اکھ مُسلمان ییٚمِس نہٕ غسلٕچ پوٗرٕ پتہ آسہِ، سُہ کیٛاہ کرِ فٲصلہٕ سعودی عربس تہٕ یا ترکیَس درمیان یا سعودی عرب ایرانس درمیان؟ تٔمِس چھا یہِ حق؟ سُہ کیٛاہ وَنہِ فلسطیٖنس گژھِ یِتھ پٲٹھۍ گژھُن؟ وٕچھِو، التدرج فی العلم چھُ ضروٗری۔ مےٚ کیٛاہ ووٚن، یہِ چھُ علمی مجلس، بہٕ ما چھُس کانٛہہ مُبلِغ وٕنکیٚس یا تقریٖر واز۔ التدرج فی العلم چھُ ضروٗری۔ گۄڈٕنیُک چیٖز چھُ فرض عین کیٛاہ چھُ مےٚ پٮ۪ٹھ؟ پانٛژھ وقت نٮ۪ماز کِتھ پٲٹھۍ پَرٕ بہٕ نٮ۪ماز؟ حقوق والدین کیٛاہ چھِ، زوجین کیٛاہ چھِ، یِم پَرٕ بہٕ۔ مےٚ کِتھ پٲٹھۍ چھُ پننہِ خاندارنہِ سۭتۍ وۄتھُن بِہُن، پَتہٕ اگر بہٕ نکاح کَرٕ، پَتہٕ کِتھ پٲٹھۍ کَرٕ بہٕ تعامُل مٲلِس ماجہِ سۭتۍ، رِشتہٕ دارَن سۭتۍ، یہِ چھُ مےٚ علم، یہِ چھُ مےٚ واجب۔ بہٕ چھُس لاگان گۄڈٕ مسلہٕ قضیہ فلسطین تُلُن، یہِ چھُ غلط، یہِ چھُنہٕ تدرج فی العلم کینٛہہ۔ مثلاً تصحیح العقیدہ والعبادات ثم التوسع فی العلوم الاخرى۔ دَپان اِنسانَس چھُ گۄڈٕنیُک چیٖز کَرُن عقیدٕ درست، اور تَمہِ پَتہٕ عبادات، اور اَمہِ پَتہٕ معاملات۔ بعض اوقات چھُنہٕ پَیی آسان اِنسانَس کہِ بہٕ یہِ معاملہٕ چھُس کَران، یہِ چھا حلال کِنہٕ یہِ چھُ حرام۔ مطلب واریاہ مُسلمان چھِ، بہٕ اوسُس اَکہِ دۄہ وَنان سوٗدَس پٮ۪ٹھ، اَکھ مُسلمان آو، دوٚپُن، مےٚ چھُ 20,000 کوٚرمُت لون۔ 20,000۔ دوٚپُن، مگر مےٚ ٲس نہٕ پَتہ، بہٕ چھُس کَران یَتھ مسجدِ منٛز توبہٕ، اعلان کَران چھُس بہٕ کہِ بہٕ چھُس کَران توبہٕ، مگر مےٚ ٲس نہٕ پَتہ لون کَڑُن کیٛاہ چھُ، سوٗدُک اَکھ ایسا حِساب۔ واریاہ مُسلمان چھِ لون کَڑان، تٔمِس چھِ پَیی، یہِ چھُ فلسطیٖنُک مسلہٕ تُلان۔ گۄڈٕ چھُنہ مےٚ پَنُن پان وٕچھُن کہِ یُس مےٚ ییٚمہِ سۭتۍ بَچہٕ بہٕ کَمہِ نِش، حرام نِش۔ ٹھیٖک چھُ، اِنسانَس گژھِ آسُن تڑپ کہِ مُسلمان گوٚژھ آسُن صحیح حالتس اندر۔ ساروی کھۄتہٕ بہتریٖن ہتھیار چھُ، اگر کٲنٛسہِ مُسلمان سٕنٛز ہمدردی آسہِ، سُہ کیٛاہ کرِ؟ سُہ کرِ دعا۔ صحابہ کرام تہِ ٲسۍ نہٕ، لم يبدأ أحد من الأئمة بدراسة الخلافات العالية أو النوازل المعقدة۔ تِم ٲسۍ نہٕ تِم مسلہٕ تُلان یِم واریاہ زیادٕ اختلافی مسائل آسن۔ البتہ سنتن پٮ۪ٹھ عمل کرُن، یہِ چھُنہٕ اختلافی مسائل، عقیدٕ مانُن، یہِ چھُنہٕ اختلافی مسلہٕ کینٛہہ۔ ترٛیٚیِم چیٖز، اہم چیٖز چھُ الصبر والمصابرہ۔ أکِس مُسلمانس پزِ صبر کرُن۔ نوجوان اگر یہِ کُنہِ ساتہٕ کانٛہہ اُستاد چھُ آسان أمِس، أمِس چھُ آسان کُنہِ ساتہٕ کانٛہہ مولوی صٲب، کانٛہہ مُبلِغ، یہِ چھُ کران سختی، یا أمِس چھِ گرِکۍ سختی کران، ژٕ مہ پَر دیٖن، أمِس پزِ صبر کرُن، تحمل برداشت کرُن۔ حارث بن مسکین رحمۃ اللہ علیہ اوس امام نسائیس اُستاد، حارث بن مسکین۔ مگر حارث بن مسکینس گوٚو اَکہِ دۄہ امام نسائی سۭتۍ اختلاف، پتہٕ کوٚڑ یِم پننہِ درسہٕ منٛز نٮ۪بر۔ امام نسائی چھُ مشہوٗر امام، چھُنہٕ حظ؟ امام نسائی چھُ مشہوٗر کِنہٕ حارث بن مسکین؟ مشہوٗر کُس چھُ؟ امام نسائی۔ امام نسائی رحمۃ اللہ علیہ کوٚر، امام حارث بن مسکینن کوٚڑ پننِس درسس منٛز، دوٚپنس، "ہے، وۄتھ سا نیر نٮ۪بر، بہٕ دِمے نہٕ پننِس درسس منٛز بیٚہنہٕ کینٛہہ۔" یتھ زمانس منٛز اگر کانٛہہ اُستاد کٲنٛسہِ طالب علمس نٮ۪بر چھُ کڑان، سُہ چھُ دپان، "ہے، وَلہٕ سا"، تتھ چھِ أسۍ ونان، "کٔمِس گوٚو لتھٕے داو"، تِمن اوس بہتر۔ پتہٕ چھُ گژھان گرٕ، پتہٕ کران شکایت، پتہٕ کران تٔمِس خلاف سوشل میڈیاہس پٮ۪ٹھ زبان درٲزی۔ عالمس سۭتۍ یُس لحوم العلماء مسمومہ۔ حارث بن مسکین یُس اُستاد چھُ امام نسائیس، یُس زن کہِ امام نسائی چھُ بوٚڑ بار امام یِوان ماننہٕ وٕنکیٚس تہِ، اصحاب الکتب الستہ منٛز چھُ سُہ یِوان ماننہٕ۔ امام نسائیس ییٚلہِ نٮ۪بر ییٚلہِ کوٚڑُن یہِ، پتہٕ چھُ دروازس امہِ مجلس نٮ۪بر پتہٕ دیوار نیٚبرۍ بیٚہوان کھڑا کھڑا امام نسائی بوزان درس۔ اور پتہٕ چھُ حدیث منٛز ونان، "حدثنا الحارث بن مسکین قراءة علیہ وانا اسمع۔" اسہِ ہسا ووٚن کٔمۍ؟ حارث بن مسکینن یہِ حدیث۔ تٔمِس نِش اوس پران اکھ میون دوس اکھ، اکھ میون سٲتھی، مگر بہٕ اوسُس بوزان، مگر بوزان کتہِ ٲسۍ تِم؟ دیوار نٮ۪بر۔ گوٚو انسانس چھُ تھوڑا برداشت کرُن علم حٲصِل کرنہٕ خٲطرٕ۔ ژوٗرِم چیٖز، ملازمۃ العلماء و احترامہم، علماہن سۭتۍ جُڑُن۔ یہِ چھِو تُہۍ بوزان پٔتمِس درسس منٛز تہِ کہِ زیادٕ کھۄتہٕ زیادٕ چھُ عالمن سۭتۍ روزُن اور عالمن ہُنٛد چھُ احترام کرُن۔ العلم لا یؤخذ من الصحف والشاشات فحسب۔ بہٕ چھُس بیٚہوان، پتہٕ چھُس بہٕ کمپیوٹر پٮ۪ٹھ وٕچھان، سوشل میڈیا کہِ ذٔریعہٕ باقٕے امہِ پٮ۪ٹھ علم حٲصِل کران، یہِ چھُنہٕ کٲفی کینٛہہ۔ اور یُس اتھ پٮ۪ٹھ اکتفا کرِ، سُہ چھُنہٕ عالم ربانی بنان کینٛہہ۔ بل یتطلب الجلوس بین یدی اہل الاختصاص۔ وۄنۍ کوٗتاہ ٹایم روٗد باقٕے، شیخ صٲب؟ ہاں، وۄنۍ ٹھیٖک چھُ۔ سوشل میڈیا، الیکٹرانک میڈیا یا آن لاین بوزِ انسان علم، اتھ چھُنہٕ کانٛہہ حرج، مگر اتھ پٮ۪ٹھ بھروسہٕ کرُن، اعتماد کرُن، یہِ چھُنہٕ صحیح کینٛہہ۔ وقد ادرک الائمة ان العلم لا یؤخذ من الصحف او الکتب مباشرة۔ یُس کتابو پٮ۪ٹھ علم چھُنہ حٲصِل پانے کران، تٔمِس چھُ خطا گژھان زیادٕ۔ اَسہِ اوس اکھ مشہوٗر مُبلِغ اکھ، اللہ تعالیٰ کٔرِنۍ تٔمِس جزائے خیر عطا، مےٚ چھُنہٕ پتہ وٕنکیٚس کتہِ چھِ تِم۔ البتہ ییٚلہِ بہٕ سلفیہ کالج اوسُس پران، تٔمۍ ووٚن اَکہِ دۄہ اَسہِ، سُہ اوس بوٚڑ بار مُبلِغ یِوان ماننہٕ، مگر جلسس منٛز ووٚن تٔمۍ اکھ چیٖز اکھ، دوٚپُن، مےٚ ہسا کوٚر تۄہہِ برونٛٹھ کنہِ متنِ حدیث بیان۔ کیٛاہ کوٚر مےٚ؟ متنِ حدیث۔ متن یعنی متن۔ کیٛاہ دوٚپُن؟ اگر از ونو أسۍ متنِ حدیث، یہِ چھُنہ باسان تھوڑا مُشکِل۔ عام لُکن ٲس نہٕ تَمہِ ساتہٕ پتہ متن چھا، یہِ متن چھا، یہِ مُتُن چھا، یہِ متن چھا۔ اصل کیٛاہ چھُ؟ متن۔ دپان یُس ہسا من کان شیخہ کتابہ غلب خطأہ علی الصواب۔ ییٚمِس اُستاد آسہِ کِتابٕے یٲژ، تٔمِس چھُ خطا گژھان زیادٕ۔ بہٕ چھُس نہٕ وَنان متنِ حدیث وَننہٕ سۭتۍ گژھِ نعوذ باللہ یہِ بَنہِ گۄناہ گار بوٚڑ، نہ، مگر یہِ چھُنہٕ اَصٕل کینٛہہ۔ یُس شاگرد بوزِ متنِ حدیث یا غلط لفظ پَرو أسۍ، یہِ چھُ گژھان اِنسانَس عار باسان، یہِ چھُ عار، یعنی شرم۔ اس لیے أکِس مُسلمان نوجوانَس اگر وقت آسہِ، سُہ گژھِ سنڈے کلاس اٹینڈ کرُن۔ اگر أمِس وقت آسہِ، سُہ گژھِ کُنہِ مدرسس منٛز پرُن۔ اگر أمِس وقت آسہِ، یہِ کرِ کانٛہہ اُستاد مقرر، یہِ پرِ تٔمِس نِش۔ کِتابہِ پٮ۪ٹھ پانہٕ علم حٲصِل کرُن، یہِ چھُنہٕ کٲفی، اَمہِ سۭتۍ چھُ أمِس خطا گژھان زیادٕ۔ کٔژ چیٖز گٔے، شیخ صٲب؟ ژور۔ احترام العلماء متعلق ونہٕ بہٕ اکھ نقطہ اکھ تۄہہِ، سُہ گوٚو یہِ کہِ امام مالک چھِ ونان، اکھ راوی چھُ ونان، لازم الامام مالک شیخہ ابن ہرمز، عبد الرحمن بن ہرمز، نحو 17 سنة۔ 17 ؤرین چھُ امام مالک پننِس اُستادس نِش روزان۔ کٔمِس نِش؟ عبد الرحمن بن ہرمزس نِش۔ ورحل جابر بن عبد الله مسيرة شهر كامل إلى عبد الله بن أنيس وهو في الشام لسماع حديث واحد للتثبت منه۔ حضرت جابر بن عبداللہ بوٗز اکھ حدیث، اکھ حدیث اوس قصاصس متعلق، اور امہِ پتہٕ کوٚر أمۍ سفر شام، مُلکِ شام۔ تتہِ اوس اکھ صحابی، أمِس اوس ناو عبداللہ بن انیس، اکھ حدیث بوزنہٕ خٲطرٕ۔ تِکیازِ ییٚلہِ انسان بوزِ پانہٕ حدیث اُستادس نِش، تتھ چھُ اکھ الگ اثر آسان۔ بیٚیہِ چھُ اتھ واقعہ، سُہ چھُ مےٚ ذِکر کوٚرمُت ییٚتہِ نَس۔ ورحل الشافعي من مكة إلى المدينة ليلزم مالكا۔ امام شافعیَن کوٚر سفر مکہ پٮ۪ٹھ مدینہ تاکہ امام مالکس سۭتۍ کرن تِم ملاقات۔ ثم إلى العراق، پتہٕ کوٚرُکھ عراق سفر، ثم إلى مصر، پتہٕ گٔے تِم مصر۔ اور محدثین ٲسۍ سفر کران بغداد، باقین جاین، تاکہ اسہِ گژھِ اکھ صحبتُک سُہ اثر پیٚیہِ اسہِ۔ ولا بد من احترام العلماء، اکھ گوٚو عالمن سۭتۍ جُڑُن اور تَمہِ پتہٕ گوٚو علماء کرامن ہُنٛد کرُن احترام۔ اکھ زمانہٕ اوس ییٚتہِ نِش عبدالسلام بستیوَن اکھ کِتاب اکھ، تَتھ اوس ناو صلاۃ الرسول۔ اوس نا تَتھ صلاۃ الرسول ناو؟ کِنہٕ صفت صلاۃ الرسول؟ صلاۃ الرسول۔ ہاں؟ محمد صادق سیالکوٹی یا عبدالسلام بستوی تہِ اوس اکھ عٲلِم اکھ، یِمو تہِ چھِ کینٛہہ کِتاب لیچھمٕژ۔ یِمو چھِ بعض اوقات اسلامی خطبات، کۭتیاہ خطبہٕ دِتۍ تِمو خطیبو تَمہِ کِتابہِ پٮ۪ٹھ، پَتہٕ کۭتیاہ گٔے الحمدللہ۔ تَتھ منٛز چھِ کینٛہہ حدیث ضعیف تہِ، مگر تَمیُک مطلب گوٚو نہٕ بہٕ دَپہٕ، ہے، وٕچھ سا، أمِس ٲس نہٕ پَیی، ضعیف حدیث، نہ۔ احترام علماء چھُ ضروٗری۔ بعض اوقات چھُنہٕ اِنسانَس پَتہ آسان حدیث کینٛہہ۔ تُہۍ بوٗزِو راتھ کِس درسَس منٛز، اگر بعض اوقات کانٛہہ مُبلِغ ضعیف حدیث وَنہِ، اَسہِ چھُ تٔمِس پَنٕنہِ جایہِ سَمجھاوُن، یہِ حظ چھُ ضعیف حدیث۔ کانٛہہ من گھڑت، تِمَن آسہِ نہٕ پَتہ۔ وٕچھِو، اَسہِ منٛز چھِ کینٛہہ خطیٖب، مشہوٗر خطیٖب، تِم چھِ ضعیف حدیث وَنان، بعض اوقات وَنان من گھڑت، تِکیٛازِ تِمَن چھُنہٕ پَتہ آسان۔ اگر تِمَن پَتہ آسہِ، یہِ چھُ موضوع حدیث، تِم وَنَن نہٕ کینٛہہ۔ مےٚ بوٗز اَکہِ دۄہ ابو ذر غفاری رضی اللہ تعالیٰ عنہ، ییٚلہِ تِمن اختلاف گوٚو حضرت بلال حبشی یَس سۭتۍ، تَتھ منٛز کوٚر تِمو پَتہٕ اَکھ ایڈ اَکھ کہِ پَتہٕ ہسا پیوٚو زٔمیٖنَس پٮ۪ٹھ، ترٛوو تٔمۍ، مطلب، پان، پَتہٕ ووٚنُس، "پَکھ سا مےٚ پیٚٹھۍ، نیر سا۔" یِم چھِنہٕ یِم رِوایت صحیح کینٛہہ۔ مگر اَسہِ پَزِ وَنُن النصیحہ، نصیحہ چھِ یہِ کہِ من باب المناصحہ، أسۍ وَنو أمِس مُبلِغَس، یہِ حظ چھُنہٕ صحیح حدیث کینٛہہ، تاکہِ یہِ وَنہِ آیندہ پَتہٕ لُکَن، یہِ ووٚن، یہِ چھُنہٕ صحیح کینٛہہ۔ مگر احترام چھُ کَرُن ضروٗری۔ عٲلمَس ہیٚکہِ نا غلطی گٔژھِتھ؟ عٲلمَس ہیٚکہِ غلطی گٔژھِتھ۔ اس لیے اَکھ مثال وَنہٕ بہٕ، بہٕ کَرٕ تَتھ پٮ۪ٹھ سُہ ختم۔ عٲلمَن ہُنٛد احترامَس مُتعلِق وَنہٕ بہٕ یہِ کہِ امام مسلمَس اوس اُستاد امام بخاری رحمۃ اللہ علیہ۔ امام مسلم اوس عربی النسب، امام بخاری اوس عجمی۔ امام مسلم کیٛاہ اوس؟ عربی، یعنی عربُک۔ اور امام بخاری کیٛاہ اوس؟ عجمی، یہِ اوس ازبکستان، یُس ازبکستان وٕنکیٚس چھِ أسۍ وٕچھان، تَتہِ کُس، تَتہِ۔ مگر علمُک اثر چھُ یوٗتاہ، امام بخاری رحمۃ اللہ علیہ اوس یوٗتاہ احترام کران، قبل بین عینیہ۔ اَکہِ دۄہ گوٚو أکِس مجلِس منٛز، پَتہٕ کوٚرنَس بوسہٕ کَتہِ؟ ڈٮ۪کَس، بین عینیہ۔ اَمہِ پَتہٕ چھُ وَنان امام مسلم امام بخاریَس، نَتہٕ کُس چھُ ہُہ، نَتہٕ کیٛاہ چھُ ہُہ؟ ہُہ چھُ عربی، دَپان، "اے، یہِ چھُ عجمی، بہٕ کیٛاہ وَنہٕ أمِس یِتھ پٲٹھۍ؟" نہ، اُستاد سُنٛد احترام، عٲلِم سُنٛد احترام۔ حالانکہ امام مسلم تہِ اوس نہٕ لۄکُٹ عٲلِم۔ تُہۍ چھا مےٚ سۭتۍ؟ أسۍ ما کَرو ختم؟ نہ، تُہۍ ؤنِو، تیٚلہِ کَرو تی، اِنشاءاللہ۔ نہ، نہ، پَرواے چھُنہٕ کینٛہہ، یہِ چھُنہٕ کانٛہہ واجب کینٛہہ۔ یہِ چھُ اَکھ تطوع۔ دَپان، "طلب العلم اوجب من صلاة النافلہ"، نفل نمازِ کھۄتہٕ چھُ علم حٲصِل کَرُن۔ مگر ییٚلہِ کانٛہہ چیٖز بور گژھِ، ضروٗری چھُنہٕ کینٛہہ۔ کان النبی صلی اللہ علیہ وسلم یتخولنا بالموعظہ مخافۃ الصامت علیہ۔ ییٚلہِ اِنسان بور گژھِ، پَتہٕ چھُ تَمہِ ساتہٕ قرآن اگر أسۍ اَنسا پَران، سُہ تہِ کَرو أسۍ بنٛد۔ اس لیے چھُنہٕ مسلہٕ۔ ؤنِو سا، بوٗزوا کِنہٕ نہ؟ 10، 15 مِنٹَن کَرٕ بہٕ زیادٕ کَرٕ نہٕ بہٕ کینٛہہ، 10 مِنٹَن بوٗزِو تُہۍ۔ مےٚ چھِ زٕ ترٛےٚ کَتھٕ وَنٕنۍ، تَتھ منٛز آسہِ اَکھ لطیفہ اَکھ تہِ، اِنشاءاللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ الحمدللہ أسۍ چھِ بڑٕ راتہٕ پٮ۪ٹھٕ بڑٕ صبر و تحمل سان بوزان دیٖن اور دیٖنٕکۍ مبادیات، اور أسۍ چھِ بحیثیت طالب علم، ییٚتٮ۪ن چھِ أسۍ بُزرگ، ییٚتٮ۪ن چھِ أسۍ مستورات، ییٚتٮ۪ن چھِ أسۍ لۄکٕٹۍ بچہِ تہِ۔ أسۍ چھِ شباب المسلمین۔ اَسہِ پَزِ اَمیُک زیادٕ احترام کَرُن یَتھ چیٖزَس منٛز کہِ اَسہِ پَزِ مزیٖد، اَسہِ چھُ تقریٖباً، اَسہِ وٕنکیٚس اَسہِ تقریٖباً 1 گھنٹہٕ پروگرام چھوٹن وۄنۍ اَسہِ باقٕے۔ تہٕ ییٚمِس شفیع کَرُن اَسہِ اِنشاءاللہ خراب کینٛہہ۔ یُس راتہٕ پٮ۪ٹھ دورٕ اوس چلان، صبر و تحمل کوٚر اَسہِ، تھکاوٹ چھِ واریاہ زیادٕ، أچھَن منٛز چھِ نیٚنٛدٕر، یہِ چھِ پَے۔ مگر الحمدللہ مےٚ چھِ پَتہ تُہۍ چھِو مُشتاق اَمہِ چیٖزٕکۍ کہِ أسۍ بوزو بَڑٕ ایٖثار جذبہٕ سان۔ تہٕ کینٛہہ جوان چھِ اَسہِ نیران نیٚبٕرۍ کِنۍ گاڑِ کَڑان حظ، مگر اَسہِ چھُ تھوٚومُت ییٚتہِ اِنتظامیَن بھرپوٗر تُہٕنٛدِ خٲطرٕ چاے نوشُک اِنتظام تہِ۔ اِنشاءاللہ تھاوو ہِمت، ٹھیٖک چھا؟ پنٛنِس جِسمَس دَپو ژٕ کَر تھوڑا ٹھہراو اور پنٛنِس یُس دِلٕچ اِرادٕ چھِ تِم کَرو بُلنٛد۔ أسۍ دَپو اِنشاءاللہ أسۍ رُکو یہِ گھنٹہٕ، اَتہِ چھُ اَسہِ اَہم خطاب اَمہِ پَتہٕ محترم صدرِ ضلع صٲبُن۔ اور تِم چھِ تاثرات تہِ بیان، یہِ چھِ ضروٗری، یُس احاطہٕ کَرِ اِنشاءاللہ سٲرسٕے دورَس۔ اِنشاءاللہ۔ تِم تہِ چھِ لٲزِم اَسہِ بوزٕنۍ۔ اور اِنشاءاللہ شیخ صٲبُن بہٕ دِمہٕ 10 مِنٹ، اِنشاءاللہ تَمہِ پَتہٕ آسہِ صدر صٲبُن خطاب اور تَمہِ پَتہٕ چھُ مۄختصر اختتام تہِ اَسہِ تھوٚومُت۔ تَمہِ پَتہٕ اِنشاءاللہ چاے نوشی، تَمہِ پَتہٕ گٔژھِو تُہۍ پَنٕنہِ گَرٕ نَژُن۔ السلام علیکم۔ جزاک اللہ خیر۔ امام بخاری یَس ووٚن امام مسلمن، بعد ان قبل بین عینیہ، ییٚلہِ تِمو بوسہٕ کوٚر یِمن ڈٮ۪کس پٮ۪ٹھ، پتہٕ ووٚنُس، دعنی اقبل رجلیک، بہٕ ہسا کرٕ وۄنۍ ژےٚ بوسہٕ کمن؟ اقبل رجلیک، کمن؟ کھۄرن کرے بہٕ بوسہٕ۔ یہِ چھُ دلالت کران کہِ یا استاذ الاساتذین و سید المحدثین و طبیب الحدیث فی عللہ، مطلب احترام گژھِ عٲلمس کرُن۔ البتہ معصوم عن الخطا چھُنہٕ سمجھُن عٲلم، یہِ گوٚو احترام پننہِ جایہِ، مگر ییٚلہِ سُہ کانٛہہ کتھ چھُ ونان، تتھ چھُ اَسہِ تحقیٖق کرٕنۍ، ہو سکتا ہے سُہ ہیٚکہِ غلط تہِ کُنہِ ساتہٕ ؤنِتھ۔ احترام گوٚو پننہِ جایہِ، مثال مےٚ ووٚن تۄہہِ عبدالسلام بستوی یا کانٛہہ تہِ عٲلم یِم آے، صدیق حسن خان اوس بوٚڑ بارٕ عٲلم ہندوستانس منٛز اَسہِ، یا بیٚیہِ تہِ واریاہ عٲلم چھِ گُزریمٕتۍ، اللہ تعالیٰ کٔرِنۍ تِمن سارنٕے غریقِ رحمت۔ اگر تِم کانٛہہ کتھ ونن، سُہ آسہِ نہٕ صحیح کینٛہہ، أسۍ دپو نہ حظ، یہِ چھُ خطا، سُہ چھُنہٕ احترامس خلاف۔ احترام کرو أسۍ تِہنٛدِس ذاتس سۭتۍ برابر۔ البتہ یہِ تِمو ووٚن، تَتھ چھُ اَسہِ پرکھ کَرٕنۍ ضروٗری، تَتھ چھُ اَسہِ چھان بیٖن کَرُن ضروٗری۔ پوٗنٛژِم چیٖز یُس اَہَم چھُ، الجمع بین الحفظ والفہم۔ ییٚلہِ أسۍ علم حٲصِل کَرو، کانٛہہ چیٖز کَرو یاد، قرآن کَرو یاد، احادیث کَرو یاد، پَتہٕ چھُ اَسہِ سَمجھُن تہِ ضروٗری۔ اور یہِ اوس علماء کرامَن ہُنٛد اَکھ طریٖقہٕ روٗدمُت کہِ سَمجھُن چھُ بَڑٕ اَہَم۔ وٕچھِو، أسۍ چھِ بوزان واریاہ زیادٕ واز، چھِنہ أسۍ بوزان؟ مگر تَمہِ پَتہٕ تہِ چھِنہٕ اَسہِ کینٛہہ مسلہٕ آسان اہم پَتہ کینٛہہ۔ واز پَرُن تہِ چھُ اہم، تَتھ منٛز گژھِ اِنسان سُنٛد دِل گژھُن نرم، رقیٖق، القلب گژھِ گژھُن اِنسان۔ مگر اَمہِ کھۄتہٕ زیادٕ اہم چھُ کیٛاہ؟ بُنیٲدی علم حٲصِل کَرُن۔ کانٛہہ خطیٖب چھُ یِوان، سُہ چھُ واز پَران، سامعیٖن چھِ گژھان مُتٲثِر۔ یہِ چھُ اَکھ سہلاب، یِتھ پٲٹھۍ سہلاب چھُنہ یِوان، سہلاب سۭتۍ چھِ گژھان مُتٲثِر سورُے علاقہٕ۔ مگر پَتہٕ ییٚلہِ واپَس چھُ سُہ نیران، سُہ چھُنہٕ زیادٕ اثر آسان تَمیُک کینٛہہ۔ یہِ گوٚو اَکھ، ٹھیٖک چھُ، وَدُن چھُ ضروٗری۔ اگر مجلِس منٛز کٲنٛسہِ وَدُن یی، یہِ چھُ ٹھیٖک۔ مگر خٲلی وَدُن ما چَلہِ؟ اگر یُتُے آسہِ ہا، تیٚلہِ دَپہِ ہا، اِسلام وَنہِ ہا، تُہۍ کٔرِو وَدنانا، پَتہٕ چھِنہٕ نٮ۪ماز پَرنٕچ ضوٚرَتھ۔ یُس شخص مجلِس منٛز واریاہ زیادٕ وَدِ، واریاہ زیادٕ آہ زٲری کَرِ، پَتہٕ ترٛایہِ فجر نٮ۪ماز، پَتہٕ ترٛایہِ ظہر نٮ۪ماز، عصر نٮ۪ماز، پَتہٕ گژھِ مٲلِس ماجہِ ہُنٛد حقوٗق ترٛایہِ، تٔمۍ سُنٛد وَدُن لَگہِ نہٕ کُنہِ۔ اس لیے اہم چیٖز چھُ کہِ اِنسان گژھِ سَمجھُن کہِ بہٕ کیٛاہ چھُس یہِ بوزان۔ اہم چیٖز چھُ یہِ کہِ بہٕ کیٛاہ چھُس یہِ پَران۔ تَمہِ پَتہٕ یُس اہم چیٖز چھُ، سُہ گوٚو یہِ کہِ العمل بالعلم، یہِ کینٛژھا مےٚ علم حٲصِل کوٚر، مےٚ چھُ اَتھ پٮ۪ٹھ عمل کَرٕنۍ، مےٚ چھُنہٕ خٲلی وَدُن کینٛہہ، عمل چھِ ضروٗری کَرٕنۍ۔ مُجرد علم حٲصِل کَرُن، صرف علم حٲصِل کَرُن، تیٚلہِ چھُ گژھان اِنسانَس تکبر۔ اگر نہٕ عمل کَرِ اَکھ مُسلمان، تیٚلہِ کیٛاہ گژھِ أمِس؟ تکبر۔ اور ییٚمِس اِنسانَس تکبر گوٚو، سُہ گوٚو خسارَس منٛز۔ اللہ تعالیٰ بچٲوِن اَسہِ سارنٕے تکبر نِش۔ اہم چیٖز چھُ بیٛاکھ عملہِ دوران چھُ کہِ ییٚلہِ اَکھ مُبلِغ آسہِ، اَکھ نوجوان آسہِ، یہِ آسہِ دعوت دِوان، یہِ آسہِ تاجر، یہِ آسہِ زٔمیٖندار، یہِ آسہِ کُنہِ تہِ جایہِ کانٛہہ تہِ کٲم کران، یہِ آسہِ مُلازِم یا کانٛہہ تہِ چیٖز، پَتہٕ چھُ یہِ بیٚکِس دُکاندارَس وَنان، "ہے، پَر سا نٮ۪ماز"، مگر پانہٕ آسہِ نٮ۪ماز پَران یہِ۔ بیٚکِس مُسلمانَس، "تھاو سا ریش ہنا"، مگر پانہٕ چھُ یہِ شیو کٔرِتھ۔ اَمیُک چھُنہٕ اثر پٮ۪وان۔ حالانکہ "لِمَ تَقُولُونَ مَا لَا تَفْعَلُونَ" چھُ آمُت۔ اَمیُک مطلب گوٚو نہٕ ژٕ مہ دِ دعوت۔ دعوت چھِ دِنۍ۔ اگر مےٚ منٛز کانٛہہ قصوٗر آسہِ، مےٚ چھُ توتہِ وَنُن کہِ نہ، تُہۍ کٔرِو یہِ۔ مگر ییٚلہِ اِنسان پانہٕ عمل کران آسہِ، اَمیُک چھُ اثر پٮ۪وان زیادٕ۔ یِمو تاجرو اِسلام واتنوو دُنیاہَس، مُسلمان، مطلب، تِہنٛدِ ذٔریعہٕ مُسلمان بنے، تِم بنے کَمہِ سۭتۍ زیادٕ؟ تِہنٛدِ عملو سۭتۍ، اخلاقو سۭتۍ۔ اتقوا مواضع التهم۔ علماء کرام چھِ وَنان کہِ علم آسہِ مےٚ، تۄہہِ چھُ مطلب علم تھوڑا بہت، پَتہٕ چھُو تُہۍ تبلیغ کران، پَتہٕ مہ گٔژھِو تِمن جایَن ییٚتہِ اِنسانَس الزام ہیٚکہِ لٔگِتھ۔ مثال، کانٛہہ شخص چھُ گژھان، یہِ چھُ آسان زیادٕ شاپِنٛگ کران صرف، یا چھُ گژھان یہِ سیر و تفریح کرنہٕ خٲطرٕ تِمن جایَن ییٚتہِ اِنسانَس تہمت لَگہِ، تَتہِ چھُ اِنسانَس بَچُن۔ أسۍ ٲسۍ مدیٖنَس منٛز پَران، مدیٖنہ یونیورسٹی، تَتہِ اوس اَکھ، تَتھ ٲسۍ وَنان الطیبہ، یہِ اوس اَکھ مارکیٹ اَکھ، سُہ چھُ مسجد نبیَس بیک سایڈ اَکھ طیبہ مارکیٹ، یہِ چھُ یِوان ماننہٕ۔ اللہ تعالیٰ واتنٲیِن تَتھ جایہِ تُہۍ سارنٕے، کٔرِو ساری آمیٖن۔ اَسہِ ٲسۍ اُستاد کران نصیحت درسَس منٛز، ہے، تور ٲسۍزیو نہٕ گژھان کینٛہہ۔ حالانکہ تَتہِ ٲسۍ اَصٕل اَصٕل چیٖز نیران، مگر تَتہِ ہسا چھُنہٕ مُنٲسِب گژھُن تُہُنٛد۔ اَکھ طالب علم اگر تِمن جایَن گژھِ، حالانکہ تَتہِ کیٛاہ چھُ کَرُن اَسہِ؟ شاپِنٛگ۔ تَتہِ ما چھُ خدا نخواستہ کانٛہہ غلط گژھان؟ یِتھ پٲٹھۍ آز چھُ، مطلب، یِمن پارکَن منٛز گژھان کینٛہہ سیر و تفریح، تَتہِ چھُ کینٛہہ واہیات تہِ آسان، بے حیٲیی آسان، تَتہِ اوس نہٕ تہِ چیٖز کینٛہہ، تَتہِ اوس مطلب ہیوٚن۔ مگر تِم ٲسۍ دَپان، یِمن جایَن گٔژھِو نہٕ کینٛہہ، تِکیٛازِ یہِ چھُ مواضع التهم۔ اَکھ لطیٖفہٕ اَکھ چھُ، مشہوٗر لطیٖفہٕ اَکھ، اوس وَنان اَسہِ اُستاد، دوٚپُن، اَکھ مولوی صٲب اوس، یہِ اوس اِمام صٲب مسجد۔ کیٛاہ اوس؟ اِمام۔ دوٚپُن، ییٚمۍ کٔر کٲم اَکہِ دۄہ، یُس اِمام چھُ آسان، لُکَن چھِ آسان أمِس پٮ۪ٹھ زبردست نظر۔ پانہٕ مُقتدی کیٛاہ کَرِ، تَتھ چھُنہٕ تٔمِس مقصد، تٔمِس چھُنہٕ تَتھ سۭتۍ کٕہٕنۍ ٹچ۔ سُہ کانٛہہ تہِ گۄناہ کَرِ، تٔمِس خٲطرٕ چھُ یہِ سہل۔ مگر اِمام گژھِ نہٕ، خطیٖب گژھِ نہٕ کَرُن کینٛہہ، اور یہِ چھِ حقیٖقت۔ یُس اَکھ قُدوہ آسہِ، نموٗنہٕ آسہِ۔ دَپان، مولوی صٲب گوٚو اَکہِ دۄہ أکِس جایہِ، یہِ اوس سینما ہالَس منٛز فِلم وٕچھان۔ کیٛاہ اوس کَران؟ مولوی صٲب اوس سینما ہالَس منٛز فِلم وٕچھان۔ ییٚلہِ یہِ اورٕ درٛاو واپَس، بہرحال، یہِ چھُ اَکھ حکایت اَکھ، اُستاد اَکھ وَنان اَسہِ۔ دوٚپُن، سینما ہال پٮ۪ٹھ ییٚلہِ مولوی صٲب درٛاو، پَتہٕ وٕچھ یہِ مُقتدیو اَتہِ، مُقتدی ٲسۍ پانہٕ پَکان کوٚت؟ فِلم وٕچھنہِ۔ کوٚت ٲسۍ پَکان؟ فِلم وٕچھنہِ۔ دوٚپُس، ہے، یِمو مُقتدیو ووٚنُس، دوٚپُس، ہے، ژٕ کیٛاہ حظ کَران مولوی صٲب ییٚتہِ؟ یہِ چھِنہ تعجبٕچ کَتھ۔ مولوی صٲب سینما ہالَس منٛز درٛامُت واپَس۔ ٹھیٖک چھُ، اِنسانَس چھِ کُنہِ مرحلَس منٛز گژھِ اِنسانَس یِم غلطی، مگر توبُک دروازٕ چھُ الحمدللہ یَلہٕ، چھُنہ حظ؟ مُقتدی ییٚلہِ وٕچھ اِمام صٲب نیران کَمہِ منٛز؟ سینما ہال منٛز، دوٚپُس، ہے مولوی صٲب، ژٕ کیٛاہ کَران ییٚتہِ؟ دوٚپنَس، بہٕ اوسُس وٕچھان کہِ یِمَن کۄس لعنت چھِ وَسان۔ دوٚپنَس، بہٕ اوسُس دَپان، مےٚ چھُ بوٗزمُت کہِ یُس ہسا فِلمہٕ وٕچھِ، یُس ہسا بے حیٲیی وٕچھِ، أمِس پٮ۪ٹھ چھِ کیٛاہ وَسان؟ لعنت۔ بہٕ اوسُس دَپان، تَلہٕ لعنت کِتھ پٲٹھۍ چھِ وَسان؟ یُس مولوی صٲب یِمَن جایَن آسہِ، گژھِ یا یِم چیٖز کَرِ، تٔمِس چھِ پَتہٕ مُقتدی مانان۔ حالانکہِ یہِ چھُنہٕ معیار، یہِ چھُنہٕ کرٛایٹیٖریا۔ ٹھیٖک، مولوی صٲبَس ہیٚکہِ غلطی ٲسِتھ۔ بہٕ وَنہٕ نہٕ یُس فِلم وٕچھِ، بہٕ چھُس وَنان کہِ تٔمِس وَسہِ لعنت لازمی، بہٕ چھُس نہٕ یہِ وَنان، یہِ چھُ گۄناہ۔ مگر مولوی صٲب اوس وَنان کہِ بہٕ ہسا وٕچھِ، بہٕ اوسُس تَتہِ وٕچھان کہِ لعنت کِتھ پٲٹھۍ چھِ وَسان، یہِ چھُنہٕ صحیح کینٛہہ۔ اتقوا مواضع التهم۔ حسن بصری رحمۃ اللہ علیہ اوس وَنان کہِ إن كان الرجل لا يخرج في أدب واحد السنة ولا السنتين۔ یہِ چھُ یِوان ماننہٕ بے ادبی اسلامس سۭتۍ، علمس سۭتۍ یِوان بے ادبی ماننہٕ۔ اکھ مُسلمان آسہِ مُبلِغ، یہِ آسہِ مُدرِس، یہِ آسہِ واعظ، یہِ آسہِ امام، پتہٕ آسہِ نہٕ یہِ کران احتیاط کہِ یِمن مُقتدین، یِمن سامعیٖنن چھُ مےٚ پٮ۪ٹھ اکھ بھروسہٕ، اکھ اعتماد، مےٚ چھُ اَتھ کرٕنۍ کیٛاہ؟ قدر۔ تنہٲیی منٛز ہٮ۪کن مےٚ غلطی ٲسِتھ، تنہٲیی منٛز ما ہیٚکہِ مےٚ کانٛہہ رُکاوٹ کٔرِتھ؟ یہِ چھُ مےٚ تہٕ اللہ تعالیٰ سۭتۍ معاملہٕ، مگر بہٕ گژھٕ نہٕ مُجاہرہ کرُن، اعلان کرُن کینٛہہ، بہٕ گژھٕ تِمن جاین ییٚتہِ مطلب الزام لگنُک خطرٕ آسہِ، پتہٕ وَنہٕ بہٕ لُکن، اہن حظ، حرج چھُنہٕ کینٛہہ۔ بلکہِ اَکہِ دۄہ گوٚو یہِ معاملہٕ، اَکہِ دۄہ گوٚو اکھ مولوی صٲب اوس اَسہِ مُبلِغ اکھ، خبر صدر صٲب، محمد شعبان کُمار صٲبَس آسہِ یا یِمن آسہِ پتہ کِنہٕ نہ۔ اکھ مولوی صٲب اوس، سُہ اوس جمعیت ٲس تٔمِس سوزان اصل اصل جاین خطبہٕ دِنہِ، مگر پتہٕ گوٚو سُہ فیملی ہٮ۪تھ أکِس جایہِ سیر و تفریح کرنہٕ خٲطرٕ۔ تٔمِس دوٚپ، اَسہِ لگہِ نہٕ یہِ مولوی۔ حالانکہ یہِ چھُنہٕ غلط کینٛہہ، سیر و تفریح کرٕنۍ ما چھِ غلط، مگر تُہۍ وٕچھِو، لوٗکن اندر چھُ آسان یہِ امیُک زبردست۔ اگر اکھ نوجوان چھُ ونان کٲنٛسہِ ژٕ پر نٮ۪ماز، یہِ چھُ أمِس دپان، ہے، ژٕ ترٛاو شرک۔ نقٲلی وَنہٕ بہٕ تۄہہِ، امیُک اثر چھُنہٕ روزان پتہٕ سامعیٖنن پٮ۪ٹھ زیادٕ کینٛہہ۔ اس لیے انسانس پزِ علم حٲصِل کرنہٕ برونٛٹھ کرُن، ساروی کھۄتہٕ دعوت دِنہٕ برونٛٹھ گۄڈٕ کینٛژھا ہیٚچھُن۔ اور اہم چیٖز چھُ یہِ کہِ، اہم چیٖز دَپان، ففاقد الشيء لا يعطيه، ییٚمِس نہٕ پانہٕ آسہِ پتہ، سُہ کیٛاہ دِیہِ بیٚکِس؟ تُہۍ وٕچھِو وٕنکیٚس کۭتیٛاہ چھِ تِم عٲلِم، علماء سوء، یِم شرکٕچ دعوت چھِ دِوان، بدعتن دعوت دِوان۔ اس لیے اَتھ زمانَس منٛز اگر تھوڑا اِنسانَس پتہ آسہِ، پتہٕ وَنہِ لوٗکَن، تہٕ سُہ گژھِ زیادٕ بہتر۔ ٲخری چیٖز، اکھ نۄقطہٕ کرٕ بہٕ عرض، بہٕ کرٕ تَتھ پٮ۪ٹھ ختم، کہِ قرآنَس اندر چھُ یا احادیثن اندر چھُ واریاہ زیادٕ اَمیُک تذکر، کَمیُک؟ دعوتُک، خاص کر یِم جوان آسان۔ مگر دعوتس منٛز تہِ چھُ علم حٲصِل کرنس منٛز ووٚن مےٚ تدرج، یہِ پرِ لۄکٕٹۍ لۄکٕٹۍ مسائل، اہم اہم چیٖز۔ مگر دعوت دِنس منٛز تہِ چھُ أمِس یی کرُن، التدرج فی الدعوہ، ان یبدأ بالاہم فالاہم۔ گۄڈٕنیُک چیٖز یُس دعوتس منٛز یہِ کرِ، سُہ کیٛاہ کرِ یہِ؟ یہِ دِ کمِچ دعوت؟ توحیٖدٕچ۔ واریاہ مُسلمان چھِ وَنان، نہ حظ، اگر توحیٖد وَنو، تیٚلہِ گژھِ اختلاف۔ یہِ چھُ ضروٗری اختلاف کرُن اَسہِ، اور یِہوٚے اختلاف چھُ مطلوب۔ بہٕ اگر مُسلمانن توحیٖد وَنہٕ، تیٚلہِ کَمِچ دعوت دِمہٕ؟ تۄہہِ چھا کَتھ میٛٲنۍ سمجھ یِوان؟ یبدأ بالاہم فالاہم۔ مثال، اکھ مُسلمان چھُ، اکھ نوجوان چھُ بیٚکِس نوجوانس وَنان، ہے، ژٕ ترٛاو سا، نعوذ باللہ، یہِ چھُ کران نشہٕ، کانٛہہ تہِ نشہٕ چھُ یہِ کران۔ مگر یپٲرۍ کِنۍ چھُ یہِ آستان پرستی تہِ، یہِ چھُ قبر پرستی۔ مےٚ کیٛاہ چھُ کرُن أمِس گۄڈٕ چیٖز علاج کَمیُک کرُن چھُ؟ گۄڈٕ چھُ وَنان، ژٕ دَپان قبر پرستی ترٛاو ژٕ۔ پتہٕ چھُ نشُک معاملہٕ، یہِ چھُ کرو أسۍ پتہٕ حل۔ یا اکھ مُسلمان چھُ، أمِس چھُنہٕ ریش، یہِ چھُ پلین شیو کٔرِتھ اکھ جوان۔ بہٕ چھُس أمِس تبلیغ کران یا یہِ نوجوان چھُ أمِس تبلیغ کران۔ مےٚ چھُ أمِس گۄڈٕنیُک چیٖز وَنُن کہِ توحیٖد گژھِ آسُن أمِس صحیح۔ پتہٕ واتہِ اکھ وقت، یہِ تھایہِ ریش۔ گۄڈٕ وَنہٕ بہٕ أمِس، ژٕ تھاو حظ ریش، پتہٕ کر ژٕ یہِ ہسا توحیٖد۔ نہ، یہِ چھُنہٕ صحیح کینٛہہ۔ البدأ بالاہم فالاہم۔ حضرت معاذ ابن جبل سوٗز رسول اکرم صلی اللہ علیہ وسلم یمن اور تِمن ووٚنُکھ، انک تأتی قوما اہل کتاب فلیکن اول ما تدعوہم الیہ شہادۃ ان لا الہ الا اللہ۔ دعوت کِس مٲدانس منٛز یُس ساروی کھۄتہٕ بُنیٲدی خطا چھُ یِوان ماننہٕ، سُہ گوٚو یہِ کہِ واریاہ مُسلمان چھِ دِوان گۄڈٕ دعوت، دَپان، أسۍ کَرو مُسلمان اِکوَٹہٕ جمع کُنہِ پلیٹ فارمَس پٮ۪ٹھ، پَتہٕ دِمو أسۍ یِمَن دعوت۔ یہِ چھُنہٕ صحیح طریٖقہٕ کینٛہہ۔ صحیح طریٖقہٕ چھُ یہِ کہِ أسۍ دِمو توحیٖدٕچ دعوت۔ پَتہٕ یُس اَسہِ سۭتۍ روزِ، روٗزِتن، یُس نہٕ روزِ، اَسہِ چھُنہٕ اَتھ سۭتۍ کٕہٕنۍ ٹچ کہِ أسۍ کَرو لوٗکھ جمع۔ تِکیٛازِ یِم ییٚلہِ نبی کریم صلی اللہ علیہ وسلمو دعوت دِژ توحیٖدٕچ، تَمہِ ساتہٕ کۭتیٛاہ افراد ٲسۍ؟ کَمٕے، گِنٕے چُنٕے۔ جنگِ بدرس منٛز کۭتیٛاہ لوٗکھ ٲسۍ؟ 313۔ کَمٕے نفر ٲسۍ یِم پَتہٕ مدیٖنَس منٛز روٗدۍ موٗجوٗد۔ اس لیے تِم آسان 300، 400، 500 نفر آسان ٹوٹل۔ ییٖتِس کالَس، کوٗتاہ کال گوٚو توٚتام؟ جنگِ بدر کَتھ سَنَس منٛز گوٚو؟ یہِ کَتھ سَمجھِو تُہۍ؟ کَتھ سَنَس منٛز گوٚو؟ 2 ہِجری۔ ہُتہِ کوٗتاہ ٹایم گوٚو نبی کریم صلی اللہ علیہ وسلم مکہَس منٛز؟ 13 تہٕ زٕ کٔژ گٔے؟ 15 ؤرین تام چھِ صرف 400، 500 نفر بنان کیٛاہ؟ مُسلمان موحد۔ أسۍ چھِ دَپان، نہ، أسۍ گژھو 5000 آسٕنۍ، 5 لَچھ آسٕنۍ، مگر تِم گژھن نہٕ موحد ٲسۍتن یا مت ٲسۍتن، یہِ چھُنہٕ صحیح۔ کَلہٕ چھِنہٕ گٔنٛزراوٕنۍ أسۍ کینٛہہ۔ اور یِہوٚے چھُ سانیو اسلافو محنت کٔرمٕژ، یہِ توحیٖد واتنوو تِمو اَسہِ تام۔ تِمن آیہِ واریاہ زیادٕ مُشکِلات اَمے خٲطرٕ کہِ أسۍ گژھو شروٗعات کَرٕنۍ کَمہِ سۭتۍ؟ توحیٖد سۭتۍ۔ بہٕ وَنہٕ أکِس مُسلمانَس، ژٕ پَر نٮ۪ماز، مگر یہِ آسہِ قبر پرست، نٮ۪ماز پَرٕنۍ کَتھ لَگہِ؟ مُسلمانَس وَنو، ژٕ روز روزدَر، مگر یہِ چھُنہٕ کیٛاہ؟ یہِ چھُنہٕ موحدٕے، یِم لَگَن نہٕ کُنہِ یِم چیٖز۔ گۄڈٕنیُک چیٖز چھُ فاعلم انہ لا الہ الا اللہ۔ اور یِہوٚے چھِ اَسہِ اللہ تعالیٰ ہَن عظیٖم نعمت کٔرمٕژ عطا کہِ أسۍ چھِ گۄڈٕنِچ یُس آغاز چھِ أسۍ کَران توحیٖدُک، سُہ چھِ کَران أسۍ کَمہِ سۭتۍ؟ ییٚمہِ دعوتُک چھِ کَران أسۍ توحیٖدٕ سۭتۍ۔ اور یِہوٚے چھُ اسلافو اَسہِ تام یہِ مِشن واتنومُت۔ اَتھ چھِ اَسہِ رٲچھ کَرٕنۍ، اَتھ چھِ اَسہِ آبیٲری کَرٕنۍ، اور یِہوٚے چھُ اَسہِ بیٚکٮ۪ن تام واتناوُن۔ اللہ تعالیٰ ہَس کَرو أسۍ دُعا، اللہ تعالیٰ تھٲیِن سانہِ یِم یہِ بِہُن پنٛنِس دربارَس منٛز قبوٗل۔ رَبَس کَرو دُعا، رب العالمین، ییٚمہِ محلہٕ کیو، یَتھ کیٛاہ چھُ ناو؟ چوٗڈار، یِمو یَتھ سَنٛز کوٚر یَتھ مجلِس، یِمو نوجوانو محنت مشقت کٔر، اللہ تعالیٰ تھٲیِن یہِ تِمن پنٛنِس دربارَس منٛز قبوٗل۔ تہٕ ییٚتہِ کَرو أسۍ ٲخرَس پٮ۪ٹھ بیٚیہِ دُعا۔ اِنشاء اللہ، محمد شعبان صٲب کَرَن سانہِ خٲطرٕ خاص دُعا۔ یِمن چھُ اللہ تعالیٰ ہَن اَکھ ہُنر دیُتمُت، اَکھ طریٖقہٕ خاص دیُتمُت دُعا کَرنُک، تہٕ مگر تَتھ منٛز چھُ تُہُنٛد آمیٖن کَرُن ضروٗری، اِنشاء اللہ۔ تہٕ اللہ تعالیٰ ہَس کَرو دُعا، اللہ تعالیٰ کٔرِن سانٮ۪ن والدینَن مغفور مرحوٗم۔ یِمن والدین دُنیاہَس اندر موٗجوٗد چھِ، اللہ تعالیٰ تھٲیِن تِمن استقامتس پٮ۪ٹھ۔ یہِ اللہ تعالیٰ کٔرِن یہِ بستی آباد دیٖن دُنیا سۭتۍ۔ رَبَس کَرو دُعا، رب العالمین، ییٚمہِ مجلس کہِ برکت کر سانٮ۪ن بچن تہِ رُت ہدایت، سٲنِس اہل و عیالس۔ تہٕ یَتھ مجلس منٛز کَرو أسۍ یہِ ٲخرس پٮ۪ٹھ یہِ دُعا، رب العالمین، ییٚلہِ اَسہِ ییٚمہِ دُنیا نِکھ سانہِ زبانہِ پٮ۪ٹھ ٲسۍ یِہوٚے کلمہٕ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ ٲخرس پٮ۪ٹھ کَرٕ بہٕ دُعا بیٚیہِ، اَسہِ چھِ صدرِ جمعیت اہل حدیث جموں کشمیر محترم و مکرم عبداللطیف الکندی صٲب، تِم تہِ چھِ تکلیٖفس منٛز، اللہ تعالیٰ کٔرِن تِمن شفایہِ کاملہ عطا۔ بیٚیہِ تہِ ٲسۍ مےٚ یِمو دۄیو نفرو اوٚنُس بہٕ یور گاڑِ منٛز، تِم ٲسۍ دَپان سانہِ خٲطرٕ کٔرۍزِ خاص دُعا۔ مےٚ چھُنہٕ ناو وٕنکیٚس یاد کینٛہہ، تِم تہِ چھِ بٮ۪مار، تہٕ اللہ تعالیٰ کٔرِن تِمن شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا۔ تہٕ بیٚیہِ یِمو تہِ اَسہِ مدد کوٚر وٕنیُک تامَتھ، یِمو مطلب یِمو اسلافو بُنیاد ترٛٲو ییٚمہِ توحیٖدٕچ، پتہٕ کٔرۍ تِمو واریاہ ادارٕ قٲیِم، واریاہ مساجد بنایہِ تِمو۔ اللہ تعالیٰ کٔرِن تِمن سارنٕے جزایہِ خیر عطا۔ یِم وٕنکیٚس یَتھ چلاوان چھِ، یَتھ نظامس، یَتھ نظمس، اللہ تعالیٰ کٔرِن تِمن تہِ دیٖن دُنیا آباد۔ ٲخرس پٮ۪ٹھ کرو أسۍ بیٚیہِ یہِ دُعا، رب العالمینہ، اَسہِ منٛز ییٚمِس تہِ جوانس، تِکیٛازِ ییٚتہِ چھِ جوانن ہٕنٛز زیادٕ تعداد، یَس تہِ یہِ حاجت تَس کر تہِ روا۔ وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. جزاك الله وأحسن الجزاء.